میٲنِس گامَس اَندَر اَکھ نَفَر بےٚ نِمٲز سَمجُن گَژھِ یہِ چھُ یہِ سورُے نۄقصان اَتھ گامَس. اگر میٲنِس گامَس اَندَر ڈاکٹَر چھُ, یہِ ڈاکٹَر چھُ رُت, یہِ فٲیدٕ واتہِ سٲرسٕے گامَس. اگر یہِ ڈاکٹَر چھِ مگر یہِ ڈاکٹَر چھِنہٕ صحیح کینٛہہ, یہِ چھُ کۄرَپٹ نَفَر, سَمجُن گَژھِ اَمیُک نۄقصان واتہِ سٲرسٕے. یِہوٚے چھُ اگر سٲنِس سَماجَس اَندَر دیٖندار نَفَر چھُ, اَمہِ دیٖندٲری ہُنٛد فٲیدٕ چھُ سٲرسٕے گامَس. اگر اَتھ سَماجَس اَندَر دیٖندار نَفَر چھُنہٕ کِہیٖنۍ, سَمجُن گَژھِ اَتھ معاشرَس چھِ سٲرسٕے نۄقصان. تَمے موٗجوٗب أسۍ ہٮ۪کو نہٕ کُنی زوٚن روٗزِتھ کِہیٖنۍ. مےٚ چھِ ضٔروٗری دُکاندارَس نِش گژھُن. یُتھ مےٚ دُکاندار آسہِ مےٚ گژھِ تٔمِس سۭتۍ سُہ ڈیٖلِنٛگ. اگر مےٚ دُکاندار دھوکہٕ دِنہٕ وول آسہِ, سَمجُن گژھِ اَتھ سَماجَس اَندَر چھِ اَکھ ناسوٗر اَکھ. اگر مےٚ زٔمیٖندار دھوکہٕ دی, سَمجُن گژھِ اَتھ سَماجَس اَندَر چھِ اَکھ ناسوٗر اَکھ. تَمے موٗجوٗب چھِ ضٔروٗرت اَکھ اِنسان دَپہِ ہے کہِ بہٕ چھُس پانہٕ ٹھیٖک, کٕہٕنۍ پَرواے چھُنہٕ. نہ, سَماج کیٛازِ چھِ أمِس سُدھارُن؟ سَماج چھِ أمِس اَمہِ موٗجوٗب ضٔروٗری سُدھارُن کیٛازِ اَمہِ بغٲر ہیٚکہِ نہٕ یہِ روٗزتھٕے. اور اَکھ فرد اگر اَتہِ یعنی بُرٕ شخص آسہِ, اَمیُک نۄقصان چھِ سٲرسٕے سَماجَس واتان. تَمے موٗجوٗب چھِ اَکھ ذِمہٕ دٲری, اَکھ کۄلٮ۪کٹِو ذِمہٕ دٲری اَکھ سارنٕے اَسہِ کہِ سَماجٕچ اِصلاح خٲطرٕ چھِ اَسہِ سارنٕے لوٗکَن کھڑا گژھُن. وعليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له, ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له, وأشهد أن محمدا عبده ورسوله وصفيه وخليله وأمينه على وحيه ومبلغ الناس شرعا. ما ترك خيرا إلا دل الأمة عليه, ولا شرا إلا حذرها منه. فصلوات الله وسلامه عليه وعلى آله وصحبه أجمعين. أما بعد, فإن خير الكلام كلام الله, وخير الهدي هدي محمد صلى الله عليه وسلم, وشر الأمور محدثاتها, ألا وكل محدثة بدعة, وكل بدعة ضلالة, وكل ضلالة في النار. قال الله سبحانه وتعالى في محكم التنزيل, بعد أن أقول أعوذ بالله السميع العليم من الشيطان الرجيم, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. وقال المصطفى صلى الله عليه وسلم, من رأى منكم منكرا فليغيره, أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. يا حي يا قيوم برحمتك نستغيث, أصلح لنا شأننا كله, ولا تكلنا إلى أنفسنا طرفة عين. اللهم يا مقلب القلوب, ثبت قلوبنا على دينك. ربنا تقبل منا إنك أنت السميع العليم, وتب علينا إنك أنت التواب الرحيم. الله عز وجل سبحانه وتعالى سكون اسن بحد حمد و سنة بيسن امبدن درود و سلامن دول محمد رسول الله صلى الله عليه وسلم هن ذاتي اقدس فتن. بیٚیہِ منٛگو اللہ سبحانہ تعالیٰ ہٕنٛز دُعا کہِ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے جنتَس اَندَر جمع, اور اللہ تعالیٰ کٔرِن اَسہِ دُنیاہَس اَندَر تہٕ ٲخرَتَس اَندَر تَمام قٕسمٕچو سختیو تہٕ عذابو نِش نجات حٲصِل. یُس قرآنِ کریٖمٕچ یہِ آیت چھُ, یِہوٚے آیت مُبارکہ چھُ لُقمان علیہ السلام, یُس أسۍ سٲلِم مُسلمان زانان چھِ. لُقمان علیہ السلامَن ؤنۍ پنٛنِس نیٚچوِس واریاہ کَتھٕ. قرآنِ کریٖمَن کٔرۍ تِم 5-10 کَتھٕ نوٹ یِم تٔمۍ ؤنۍ. اللہ تعالیٰ ہَن کٔرۍ تِم اَمہِ موٗجوٗب نوٹ قرآنِ کریٖمَس اَندَر کیٛازِکہِ اَتھ اَندَر چھِ سانہِ خٲطرٕ نموٗن. کیٛازِ یُس تہِ قرآن چھِ, قرآنٕچ کانٛہہ تہِ آیت مُبارکہ, قرآن چھِ ہر أکِس آیتَس اَندَر چھُ سانہِ خٲطرٕ ہِدایت. کیٛازِ قرآن چھُ آمُت ہِدایتہٕ خٲطرٕ نٲزِل کَرنہٕ. یعنی أسۍ ہٮ۪کو, یِم بَڑکیمٕچ زِندگی چھِ اَسہِ, یہِ بَڑکیمٕچ زِندگی ہیٚکہِ اَسہِ ییٚتہِ سُدرِتھ اگر أسۍ قرآنِ کریٖمٕچ کانٛہہ تہِ آیت وٕچھو.
لقمان علیہ السلام تٔمِس تَتھ اندر کَران بیان، یا بُنیا اقیم الصلاۃ وامر بالمعروف وانہ عن المنکر واصبر علی ذلک. سُہ چھُ تٔمِس کَران بیان، اے میانہِ نیٚچوِ، نِماز کَر سا قٲیِم، بیٚیہِ چھُ کَران سۭتۍ بیان وامر بالمعروف وانہ عن المنکر، بیٚیہِ کَر معروٗفُک حُکُم، بیٚیہِ کَر مُنکر نِش رُکناوُکھ لوٗکھ. گٔے یَتھ آیتہِ مُبارکَس اَندَر یَتُت چھُ نیٚچوِس کَران یہِ زٕ چیٖز بیان، یی چھُ اَسہِ بَنُن. وَنان چھُس اَکھ پَر پانہٕ نِماز، گوٚو پانہٕ بَنیٛاکھ ژٕ نیک، مگر یُتُے چھُنہٕ ضٔروٗری کینٛہہ أسۍ بَنے پانہٕ نیک. اَسہِ پٔر پانٛژھ وقت نِماز، وُتھ تہِ درٛاے. یِتھُے أسۍ پانہٕ بَنے نیک، اَمہِ پَتہٕ چھُ ضٔروٗری بیٛاکھ ذِمہٕ دٲری ترٛاوان اللہ تعالیٰ. اَمہِ پَتہٕ چھُ یِہوٚے کَران کوٹ اَدُت اللہ تعالیٰ تِہُنٛد کلام، تٔمۍ کوٚر تٔمِس بیان، اَکھ کَر نِماز قٲیِم، دوٚیِم وامر بالمعروٗف وانہ عن المنکر، بیٚیہِ کَر نیکی ہُنٛد حُکُم لوٗکَن اور بیٚیہِ رُکنا سُہ بُرٲیی نِش. گٔے یُس یہِ دوٚیِم چیٖز چھُ، تَوَے چھُ سون موضوٗع اَسہِ اِنشاء اللہ کُن مُسلِحن مع اصلاحِ نفسِک، یعنی ژٕ بَن سا سماجَس اَندَر، مُسلمان معاشرَس اَندَر اِصلاح کَرَن وول پنٛنِس صلح سۭتۍ سۭتۍ، یعنی پانہٕ چھُکھ ژٕ نیکو کار، مگر یہِ نیکی پھٔہلاو ژٕ سماجَس اَندَر تہِ. اگر کانٛہہ شخص صرف یَتُت چھُ رُکِتھ، یہِ چھُ پانہٕ نِماز پَران، پانہٕ چھُ یہِ عبادت کَران، پانہٕ چھُ یہِ عمل کَران، پانہٕ چھُ یہِ مومِن، مگر یہِ ایٖمان چھُ صرف أمۍسٕے یوت تانۍ سَمجھُن گژھِ، یہِ چھُنہٕ اِسلٲمی معاشرَس اَندَر تیٚلہِ روزان کِہیٖنۍ. کیٛازِ اللہ تعالیٰ ہَن کوٚر اَسہِ بیان قُرآنِ کریٖمَس اَندَر، کُن تُم خیرا اُمَتٮ۪ن اُخرِجَت لِلناس، یعنی تُہۍ ہَسا آیو لَبنہٕ ساروی کھۄتَن بہتریٖن اُمَت تَمام اُمَتو منٛز، مگر کیٛازِ آیہِ کَڑنہٕ؟ أسۍ کَرہو پانہٕ عمل، یہِ گٔیو اَکھ چیٖز. اَتھ چھُ اَنان اللہ تعالیٰ برونٛہہ کُن تُہۍ أنِو ایٖمان اللہ تعالیٰ ہَس پٮ۪ٹھ وغیرہ، گژھِ أسۍ اَنو ایٖمان، مگر اَمہِ برونٛہہ چھُ اللہ تعالیٰ کَران بیان، تُہۍ ہَسا اوس ژارنہٕ یَتھ اُمَتَس اَندَر اُخرِجَت لِلناس، تُہۍ اوس لوٗکَن ہِنٛدِ خٲطرٕ ژارنہٕ. وۄنۍ اَکھ اِنسان دَپہِ أسۍ آیہِ لوٗکَن ہِنٛدِ خٲطرٕ ژارنہٕ، بہٕ آس ژارنہٕ زَنہِ ہِنٛدِ خٲطرٕ، سۄ آیہِ ژارنہٕ میٛانہِ خٲطرٕ، اگر نہٕ زٔنۍ آسہِ مےٚ کِہیٖنۍ بہٕ ہٮ۪کہٕ نِکاح کٔرِتھ کِہیٖنۍ، اگر نہٕ تٔمِس مَرٕد آسہِ کِہیٖنۍ سُہ ہیٚکہِ نہٕ یعنی زِندگی نِکاح کٔرِتھ کِہیٖنۍ. یِتھَے کٔنۍ آیہِ ژارنہٕ اَکھ أکۍ سٕنٛدِ خٲطرٕ ٲسۍ، یہِ چھُنہٕ مقصد، بٔلکہِ اَتُتھ چھُ بُنیٲدی مقصد اللہ تعالیٰ کَران پانَے بیان، تُہۍ کیٛازِ اوس ژارنہٕ، تَأْمُرُونَ بِالْمَعْرُوف وَتَنْهَوْنَ عَنِ الْمُنكَرِ، تُہۍ دِیِو رُسرُک حُکُم اور بُرٲیی نِش رُکنٲیِو تُہۍ. یہِ موضوٗع چھُ واریاہ اہم، یعنی یُس أسۍ پنٛنہِ عام فہم ویٚٹھٮ۪ن لفظن اَندَر سَمجھو، اِصلاحِ معاشرہ، اِصلاحِ معاشرہ، سانہِ معاشرٕچ اِصلاح. یہِ موضوٗع سَمجھنہٕ برونٛہہ چھُ اَسہِ یہِ تہِ گۄڈٕ سَمجھُن یہِ معاشرٕ کیٛاہ چھُ. عربی اعتبارٕے چھُ آمُت اُردوَس اَندَر اِستعمال کَرنہٕ معاشرہ، یعنی یِم زَن اَکھ أکِس سۭتۍ روزان آسَن، یِکوَٹ آسَن روزان. گوٚو معاشرٕ چھُ ییٚمہِ ساتَن اَکُے فرد آسہِ نہٕ کیٚنٛہہ، بٔلکہِ ییٚمہِ ساتَن أکِس جایہِ بَسَن وٲلۍ آسَن، چاہے گَرَس اَندَر، یہِ تہِ چھُ اَکھ لۄکُٹ مۄکُٹ معاشرٕ اَکھ، گَرٕ اَکھ، اگر اَتھ منٛز زٕے بٲژ تہِ آسَن، یَتُتھ زٕ نَفر آے، ترٛےٚ نَفر آے، ژور نَفر آے، ساس آے، دَہ ساس آے، ییٖتیٛاہ یِن، ییٚلہِ یِم اَفراد پانہٕ ؤنۍ روزان چھِ، اَتھ چھِ أسۍ وَنان معاشرہ. اور یُس یہِ معاشرٕ چھُ، یہِ چھُ اِنسانَس اَکھ ضٔروٗرت اَکھ. اللہ تعالیٰ ہَن ترٛوو آدم علیہ السلام دُنیاہَس اَندَر، مگر أمِس دِتِن اَمہِ پَتَن لوٗکھ، أمِس دِژَن خانٛدارٮ۪ن بیٚیہِ اولاد، اور یہِ پھٔہلے دُنیاہَس اَندَر. گٔے یہِ معاشرٕ، معاشرٕ بغٲر ہٮ۪کو نہٕ أسۍ روٗزِتھ کِہیٖنۍ. اَتھ معاشرَس اَندَر کیٛاہ چھُ؟ اِسلٲمی کَنسٮ۪پٹ چھِ معاشرُک یِہوٚے، اِسلٲمی کَنسٮ۪پٹ چھِ سٲرٕے اُمَت چھِ اَکھ معاشرٕ اَکھ، مگر تَتھ اَندَر پنٛنہِ پنٛنہِ حسبہِ اِستطاعت چھِ اَسہِ ذِمہٕ دٲری. یِتھ کٔنۍ حدیٖث اَندَر آو، نبی کٔرِم صٲب فرمو ترل مُؤمِنیٖن فی تَراحُمِہِم وَتَوَادُدِہِم تَوَادُدِہِم، بیان کوٚر نبی صلی اللہ علیہ وسلمو مومِنَن ہٕنٛز مِثال اَکھ أکِس سۭتۍ رحم کَرنَس اَندَر، اَکھ أکِس سۭتۍ محبت کَرنَس اَندَر، یِتھَے کٔنۍ وَتَعاطُفِہِم، اَکھ أکِس سۭتۍ شفقت کَرنَس اَندَر، مہربٲنی کَرنَس اَندَر. بیان کوٚرُکھ کَمَسَل الجسد، اَمِچ مِثال چھِ اَکہِ جِسمٕکۍ پٲٹھۍ، گوٚو اَکھ باڈی، یہِ سٲرٕے. پَتہٕ کوٚر نبی صلی بیان کہِ اگر سۄ تانَس أکِس جایہِ دَگ آسان چھِ، یہِ چھِ سٲرسٕے جِسمَس آسان یہِ دَگ. گوٚو اَمہِ سۭتۍ آو اَسہِ سَمٕجھ، اگر أسۍ أکِس گامَس اَندَر بَسان چھِ، اَتھ گامَس اَندَر یِم تہِ نَفر چھِ، مٲنۍتو اَکھ جِسم اَکھ چھُ یہِ،
أسۍ ہٮ۪کو نہٕ اَمہِ وغٲر روٗزِتھ، پنٛنیو تانو وغٲر ہٮ۪کو نہٕ أسۍ روٗزِتھ. گوٚو اگر صُبحن سٲنِس گامَس اَندَر کانٛہہ نَفر زیٚیہِ، صُبحَس زیٚیہِ کانٛہہ لٔڑکہٕ یا آز زاو کانٛہہ یا یِنہٕ وول آسہِ کانٛہہ، سُہ چھُ سانہِ جِسمُک اَکھ حِصہٕ اَکھ. یہِ حِصہٕ یہِ جِسم کیٛاہ چھُ؟ یہِ چھُ ایٖمٲنی جِسم اَکھ، یعنی معنوی طور کَران بیان نبی صلی اللہُ علیہ وسلم. گوٚو یہِ سماج یُس زَن چھُ، یَتھ اَندَر چھُ وۄنۍ مےٚ واریاہ لوٗکھ، اَتھ اَندَر چھِ مےٚ ڈاکٹر تہِ روزان، اَتھ اَندَر چھِ مےٚ یہِ کانٛہہ نُقطہٕ تھٲیِو تُہۍ یاد، اَتھ اَندَر چھِ مےٚ ڈاکٹر تہِ روزان، اَتھ اَندَر چھِ مےٚ پٔرۍوٕنۍ رِسٲرٕچ سُکالَر تہِ روزان، اَتھ منٛز چھِ مےٚ اَن پَڑھ زٔمیٖندار تہِ روزان، اَتھ منٛز چھِ مےٚ اَکھ ٹیٖچَر تہِ روزان، اَتھ منٛز چھِ مےٚ اَکھ خاتوٗن تہِ روزان، اَتھ منٛز چھِ اَکھ بُزرٕگ تہِ روزان مُختلِف ایجہِ ہِنٛدۍ، اَتھ منٛز چھِ بَچہِ تہِ روزان چاہے أسۍ زاو یا کَر یِنہٕ وول چھِ، یِم سٲلِم چھِ اَتھ اَندَر روزان. گوٚو مُختلِف طٔریٖقہٕ اَتھ اَندَر مُختلِف لوٗکھ چھِ اَتھ اَندَر روزان. اَتھ منٛز چھُ تیٖر رَچھَن وول اَکھ پۄہل تہِ روزان، اَتھ منٛز چھِ زٔمیٖندار تہِ روزان. اگر تُہۍ سَمجِو یہِ، اگر زٔمیٖندار سماجٕچ یعنی اِصلاحی معاشرہ کیٛاہ چھُ، اگر زٔمیٖندار زٔمیٖندٲری اَندَر خیانت برتایہِ، مِثال یہِ چھِ بَناوان خربوٗز فار اٮ۪کزامپٕل، یہِ چھِ مگر اَتھ اِنجَکشَن کَران، یہِ چھُ لۄکُٹ زٔمیٖندار اَکھ، گوٚو اَمیُک نۄقصان کَس گژھِ؟ اَمیُک نۄقصان گژھِ ہا أمِس پانسٕے یوت کِنہٕ اَمیُک نۄقصان گژھِ اَتھ سماجَس؟ اَمیُک نۄقصان گژھِ اَتھ سماجَس. تَوَے چھُ یہِ سماج سُدھارنہٕ خٲطرٕ یہِ اَکھ نَفر تہِ سُدھارُن. گوٚو اگر اِنسانَس جِسمٕکِس أکِس تانَس دَگ ٲس، یہِ دَگ لارِ سٲرسٕے. یِہوٚے چھُ اگر أمِس اَندَر ڈاکٹر چھُ، یہِ ڈاکٹر چھُ رُت، یہِ فٲیدٕ واتہِ سٲرسٕے گامَس. اگر یہِ ڈاکٹر چھِ مگر یہِ ڈاکٹر چھِنہٕ صحیح کینٛہہ، یہِ چھُ کۄرَپٹ نَفر، سَمجھُن گژھِ اَمیُک نۄقصان واتہِ سٲرسٕے. یِہوٚے چھُ اگر سٲنِس سماجَس اَندَر دیٖندار نَفر چھُ، أمۍ دیٖندٲری ہُنٛد فٲیدٕ چھُ سٲرسٕے گامَس. اگر اَتھ سماجَس اَندَر دیٖندار نَفر چھُنہٕ کِہیٖنۍ، سَمجھُن گژھِ اَتھ معاشرَس چھِ سٲرسٕے نۄقصان. تَمے موٗجوٗب أسۍ ہٮ۪کو نہٕ کُنی زوٚن روٗزِتھ کِہیٖنۍ، مےٚ چھِ ضٔروٗری دُکاندارَس نِش گژھُن. یُتھ مےٚ دُکاندار آسہِ، مےٚ گژھِ تٔمِس سۭتۍ سُہ ڈیٖلِنٛگ. اگر مےٚ دُکاندار دھوکہٕ دِنہٕ وول آسہِ، سَمجھُن گژھِ اَتھ سماجَس اَندَر چھِ اَکھ ناسوٗر اَکھ. اگر مےٚ زٔمیٖندار دھوکہٕ دی، سَمجھُن گژھِ اَتھ سماجَس اَندَر چھِ اَکھ ناسوٗر اَکھ. تَمے موٗجوٗب چھِ ضٔروٗرت اَکھ اِنسان دَپہِ ہے کہِ بہٕ چھُس پانہٕ ٹھیٖک، کٕہٕنۍ پَرواے چھُنہٕ. نہ، سماج کیٛازِ چھِ أمِس سُدھارُن؟ سماج چھِ أمِس اَمہِ موٗجوٗب ضٔروٗری سُدھارُن کیٛازِ اَمہِ وغٲر ہیٚکہِ نہٕ یہِ روٗزتھٕے. اور اَکھ فرد اگر اَتہِ یعنی بُرٕ شخص آسہِ، اَمیُک نۄقصان چھِ سٲرِس سماجَس واتان. تَمے موٗجوٗب چھِ اَکھ ذِمہٕ دٲری، اَکھ کۄلٮ۪کٹِو ذِمہٕ دٲری اَکھ سارنٕے اَسہِ کہِ سماجٕچ اِصلاح خٲطرٕ چھِ اَسہِ سارنٕے لوٗکَن کھڑا گژھُن. تَمہِ خٲطرٕ چھِ اَسہِ ایٖمٲنی ذِمہٕ دٲری چھِ اَسہِ سَمجھُن چھِ اِنشاء اللہ حظ. دوٚیِم نُقطہٕ، سماج یا معاشرٕ یۄس یہِ سوسایٹی آسان چھِ، یہِ کَتھ بُنیادَس پٮ۪ٹھ چھِ بَنان؟ کانٛہہ تہِ سوسایٹی ییٚمہِ ساتَن وٕچھِو تُہۍ، سوسایٹی چھِ کینٛہہ سٹینڈاڈٕس یَتھ بُنیادَس پٮ۪ٹھ سُہ بَنان چھِ. کُنہِ ساتَن چھِ سوسایٹی بَنان زبٲنۍ ہِنٛدِس بُنیادَس پٮ۪ٹھ، لنٛگویج ہِنٛدِس بُنیادَس پٮ۪ٹھ. یَتھ چھِ کٲشرُے ییٚتہِ بَسان، کٲشِرۍ آیہِ اَتھ جایہِ سٮ۪ٹ اَپ کَرنہٕ، چاہے یِمَن اَندَر ٲسۍتَن ہیٚنٛدۍ تہِ، یِمَن اَندَر ٲسۍتَن مُسلمان تہِ، اَتھ جایہِ چھِنہٕ یِوان دیٖنَس کُن وٕچھنہٕ کِہیٖنۍ، اِسلام ریلِجَنَس کُن وٕچھنہٕ کِہیٖنۍ. یہِ چھِ آن دَ بیس آف لنٛگویج، زبٲنۍ ہِنٛدِس بُنیادَس پٮ۪ٹھ چھِ کُنہِ جایہِ سوسایٹی آمٕژ تعمیٖر کَرنہٕ. یِتھ کٔنۍ سٲنۍ کٲشِر سماج چھِ، یہِ چھِ آمٕژ بُنیٲدی اَصٕل تعمیٖر کَرنہٕ، یہِ چھِ آمٕژ زبٲنۍ ہِنٛدِس بُنیادَس پٮ۪ٹھ اَصٕل بُنیٲدی طور. پَتہٕ چھُ یہِ الگ چیٖز، اَتھ اَندَر گٔے پَتہٕ ماڈِفِکیشَن. دوٚیِم، کُنہِ ساتَن چھِ بَنان یعنی کانٛہہ تہِ سوسایٹی یَتھ سوسایٹی ہُنٛد سٹینڈاڈ چھِ آسان یِمَن اَتیُک کَلچَر پانہٕ ؤنۍ روزُن، ہے یِم چھِ سٲلِم اَکہِ آیہِ کھٮ۪وان چٮ۪وان، سٲلِم روٗدۍ أکسٕے جایہِ، گوٚو یِہُنٛد کَلچَر، گوٚو مُختلِف چیٖز چھِ آسان. یِتھَے کٔنۍ چھِ آسان قومی اَکھ یعنی معیار اَکھ أکۍ اِنسان بَنومُت، یَتھ قومَس سۭتۍ یِہوٚے قوم چھِ سٹینڈاڈ بَنومُت. یِمنٕے اَندَر چھُ اَکھ چیٖز یَتھ پٮ۪ٹھ سماج چھِ بٔنِتھ آسان. اَسہِ چھُ سَمجھُن أسۍ کُس سماجٕچ کَتھ چھِ کَران. اَسہِ چھُ کَرُن اِصلاحی معاشرہ، مگر کیٛاہ مَسلہٕ؟ یہِ واز چھِ أسۍ واریاہ زیادٕ پَران تہِ، بوزان تہِ، یا اَمِچ کَتھ چھِ أسۍ بوزان اَکثر، چھِ واریاہ لوٗکھ فیڈ اَپ گژھان، تِم دَپان أسۍ بوزہوٕے نہٕ یہِ کَتھٕے. مَسلہٕ چھُ أسۍ کَمہِ سماجٕچ چھِ کَتھ کَران. سماجُک اَکھ معیار، سماج بَننُک معیار اَکھ چھُ، سُہ گوٚو دیٖن، ریلِجَن. کانٛہہ سماج بَنیو ہِندوٗیِزم کِس بُنیادَس پٮ۪ٹھ، تِمَن چھِنہٕ کِہیٖنۍ، کھٮ۪ن چٮ۪ن چھُ تِمَن الگ الگ، کاربار چھِ تِمَن الگ الگ، تِمَن چھِ پَنٕنۍ برادٔری الگ الگ، تِہُنٛد نَسٕل سُہ چھُ الگ الگ، یا تِہٕنٛز یُس زَن نَصٕب سُہ چھُ الگ الگ، ہُہ چھُ اَکیُک، یہِ چھُ بیٚکیُک، مگر سُہ سماج چھُ بَنیومُت ہِندوٗیِزم کِس بُنیادَس پٮ۪ٹھ. یِتھَے کٔنۍ چھُ کانٛہہ بَنیومُت جُڈایزم کِس بُنیادَس پٮ۪ٹھ، کانٛہہ چھُ بَنیومُت کِرٛسچَنٹی ہِنٛدِس بُنیادَس پٮ۪ٹھ، کانٛہہ چھُ بَنیومُت یِتھَے کٔنۍ مُختلِف مذہبَن ہِنٛدِس بُنیادَس پٮ۪ٹھ. ییٚلہِ أسۍ کَتھ کَران چھِ، یعنی أسۍ چھِ کَران کَتھ کہِ أسۍ چھِ بَنیمٕتۍ یہِ سوسایٹی، یہِ چھِ مُسلمان سوسایٹی، یَتھ گامَس اَندَر چھِ سٲلِم مُسلمان، یَتھ گامَس اَندَر چھِ ساروی لا الہ الا اللہ پوٚرمُت، یَتھ گامَس اَندَر چھِ ہر اَکھ وَنان مےٚ چھُ ٲخرَس اَندَر جواب دیُن، یَتھ گامَس اَندَر چھُ ہر اَکھ وَنان میون رحبر چھُ رسول اللہ صلی اللہُ علیہ وسلم. گوٚو یِم سٲلِم شخص یہِ کَتھ مانان چھِ، یہِ ذہنَس اَندَر تھٲیِتھ چھِ، أتھۍ سماجَس اَندَر کِتھ کٔنۍ چھِ اَسہِ کٲم کَرٕنۍ، اَمے سماج چھِ أسۍ کَتھ کَران.
ایڈوارڈ راس اوس اکھ امریکن اکھ بوڑ بار سوشالجسٹ اکھ یمو زن یعنی مختلف کامہ کر مگر اکھ بنیادی نقطہ کور تمو بیان دوک کہ یم ساتن کانہ تہ سماج بنان کانہ تہ سوسائٹی بنان یا کانہ تہ معاشر بنان ات یمن بنیادن پہ بنان مثال اس ون قوم کس بنیاد پہ بن یہ برادری ہند بنیاد پہ بن یہ مختلف چیزن ہند بنیاد پہ زبان ہند بنیاد پہ بن یہ ساری کھت زیادہ یوزن افیکٹو ساری کھت زیادہ یوزن مستحکم سہ گو یل یہ بلیف کس بنیاد پہ بن یعنی یم ساتن یہ فیتھ کس بنیاد پہ بن اس ونان دین کس بنیاد پہ بن سہ سماج مٹاون زیادہ مشکل یس سماج آس بنیامت دین کس بنیاد پہ اگر زبان ہند جنگ گو اس مکلے پن زبان اس رٹو بیا زبان مگر یم ساتن دینن ہند جنگ آس پن دین کر پیش اس آسو پن دین کر پیش ساری کھت مشکل مٹاون یہ زن دین کس بنیاد پہ سماج تعمیر آس گوت اس مسلمان سنس مسلمان سماج ست کیا مسلس اس یم ساتن پن دشمن چھ وچان یا کانہ پن دشمن چھ گزراوان یا دشمن خلاف اس پن کانہ تہ قلمی کوشش کران زبانی کوشش کران یا کانہ تہ کوشش کران یا اصلاحی کوشش کران اس عموماً تک سٹینڈرڈ تھم مختلف چیز بنائت کن ساتن اس لکٹ لکٹ ایشو باسان یہ زیادہ بوڑ مسلہ مگر اس وچن کہ سون سماج دین کس بنیاد پہ بنیامت دین کس بنیاد پہ اور دین اس زن امیک مفہوم وسیع سہ عبادات بروہ گڑ عقید عقید عبادات معاملات ام پتن اخلاقیات اگر تھی کھانا ونو ہے سن سماج سے گئی برائی آز کیا ام سن لڑکن کر کٹائی یپر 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 ام کر کٹائی یہ اسلامی سماج چھ یہ کہین مگر ات پہ زبردست وایولیٹ گسان اس باسان کہ یہ کر اسلام مخالفت ام کھت بڑ مخالفت اس موجود مگر سہ عقید کس بارس اندر سہ عبادات ہندس بارس اندر نماز چھ پرانی کھانا اگر نہیں نماز پرانی آس کٹائی کر مسل کی بیان کور نبی صلی اللہ علیہ وسلم مسلمانس تو قفرس درمیان فرق نماز یم یہ تروہ سہ بنیا قفر وہ یل قفر بنیاو ام سے سٹائل کیا کر گو ام کھت بوڑ مسل توس ون کہ یہ سماج اس بن یہ بن دین کس بنیاد پہ پکتو تریم نقطہ اس سماج دین کس بنیاد پہ بنیاو ون بنیاو مسلمان سماج امیک کھانا رول ماڈل اس مسلم سوسائٹی امیک رول ماڈل کھانا گئی کت حالس امیک رول ماڈل اس گو اس رسول اللہ صلی اللہ علیہ وسلم مدینہ اس اندر زندگی بسر کر سہ مدینہ یس زن سٹی اس نبی صلی اللہ علیہ وسلم یتھی ہجرت کر مدینہ مدینہ اندر زندگی بسر کر سہ کیا اسلامی سماج اک سہ اسلامی سماج اک تر اس اک اسلامی کلچر اک تر اندر اس اسلامی تمام چیز گو سان خاطر اخ رول ماڈل اخ برابر اخ سوسائٹی بنیام سہ گئی اس رسول اللہ صلی اللہ علیہ وسلم برہ کن تھو نبی صلی اللہ علیہ وسلم سندس تر سماج مز کم کم چیز اس تم گھ آسن تیلے اسلامی سوسائٹی اس وچن تر سوسائٹی اندر کم کم چیز اس کہین تم سے تاون کہین تیل بنو اسلامی سوسائٹی اور تر سماج اندر کت چیز اس مخالفہ کرنا تیل بنو اسلامک سوسائٹی پتہ وچو تھی مجتمع الاسلامی یعنی یہ اسلامی سوسائٹی امیک تصور کیا ویٹ پوٹ ثور پانچ چیز نمبر اک اسلامی سوسائٹی اندر گھس آسن گڈنک چیز سہ گو معرفت الخالق و حقہ گڈنک چیز یل تس ونو اسلامی سوسائٹی ات گھس آسن گڈنک چیز ہر اکس ذہنس اندر میون پید کرن وول پوچھ اگر لوک سدرے ون لوک سدرے ویم رشوت رٹان کہین ویم اکس مدد کران ویم غریبن مدد کران ویم خاندرس پہ جہیز رٹان کہین الحمد للہ یہ گئی ٹھیک کامہ مگر امن لوکن چھ خالق سن تصور کہین یمن چھ اللہ تعالیٰ سن تصور کہین سمجھن گھس کہ یہ اسلامی سوسائٹی کہین ات سماج ون ام کھت زیادہ اصلاح کرنے ضرورت ات سماج ون زیادہ صلح کرنے ضرورت ون یہ سماج شیرن اگر کن سماج اندر تھی لبو اے اگیا وہ وچن تھی یہ تھی لبو پنس گھرس اندر نفر اخ نچو لبو تھی یہ اپز ونان کہین الحمد للہ نچو لبو تھی یہ ثور نشن بچت الحمد للہ تھی لبو یم چیز امس اندر یل ام رٹ نبس ڈاوری کہین یا ام رٹ نبس جہیز کہین یہ مختلف چیز گو یہ اصل چیز یہ دکانس بہت یا تجارت کران یہ تجارت اصل کام کران ٹھیک مگر یہ نچو
امہِ برونٛہہ یہِ چھی نہٕ پرزناوان اللہ تعالیٰ سُنٛد حق، یہِ چھُنہٕ نِماز پَران کِہیٖنۍ مِثال، یا أمِس چھُنہٕ نِمازِ کانٛہہ اہمیت کِہیٖنۍ. سَمجھُن گژھِ ژےٚ چھے واریاہ زیادٕ محنت کَرٕنۍ أمِس بَچہِ سٕنٛدِ خٲطرٕ، کیٛازِ تیٚلہِ بَنہِ یہِ اِصلاح کَرنُک چھُ گۄڈنیُک چیٖز. گۄڈنِچ کَتھ چھِ اِصلاحَس اَندَر، اَتھ سَماجَس اَندَر گژھِ آسُن ہر أکِس معرفت الخالق، اللہ تعالیٰ سٕنٛز معرفت، یعنی یِم بہٕ پٲدٕ کوٚرنَس أمِس گژھِ آسُن گۄڈٕ یہِ گژھِ تٔمِس پَرزناوُن گۄڈٕ، پَتہٕ تٔمۍ سُنٛد کیٛاہ کیٛاہ حق چھِ مےٚ پٮ۪ٹھ یہِ گژھِ سُہ پَرزناوُن. دوٚیِم چیٖز الاصوص الالہیہ لعیش الحیات، سُہ مطلب گوٚو دوٚیِم، ییٚمہِ ساتہٕ أسۍ وَنو اِسلٲمی سماج تہِ مطلب گوٚو یہِ، اَتھ اِسلٲمی سماجَس اَندَر یُس تہِ زِندگی بَسَر کَران آسہِ یہِ گژھِ آسُن کینٛژَن بُنیادَن پٮ۪ٹھ بَسَر کَران. کیٛاہ بُنیاد چھِ؟ تِم گژھن آسٕنۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ تِم بُنیاد، یعنی اِسلٲمی سماجَس اَندَر یِم اللہ تعالیٰ ہَن دِژ اَسہِ. مِثال حلال کَتھ وَنو، حرام کَتھ وَنو، زِنا کَتھ وَنو، رٕژَر کَتھ وَنو، نیکی کَتھ وَنو، حق کَتھ وَنو، بٲطِل کَتھ وَنو، نجاست کَتھ وَنو، صفٲیی کَتھ وَنو، گنٛدگی کَتھ وَنو، یِم سٲلِم یہِ گژھِ آسُن اَتھ اَندَر کَمہِ مُطابِق؟ میون ذوقہٕ مُطابِق نہٕ کینٛہہ، میون گام کیٛاہ وَنہِ اَمہِ مُطابِق نہٕ کینٛہہ، حِصہٕ کِتھ کٔنۍ کَرو أسۍ، میون گام کیٛاہ وَنہِ، میٲنۍ زِٹھۍ کیٛاہ وَنَن، میٲنۍ پرٛٲنۍ کیٛاہ وَنَن، اَمہِ مُطابِق نہٕ کینٛہہ. حلال کَتھ وَنو، حرام کَتھ وَنو، میٲنۍ زِٹھۍ کیٛاہ وَنَن، میون گام کیٛاہ وَنہِ، میون سماج کیٛاہ وَنہِ، أنٛدۍ أنٛدۍ کیٛاہ چھِ لوٗکھ وَنان، اَتھ مُطابِق نہٕ کینٛہہ، بٔلکہِ الاصوص الالہیہ، اَتھ گژھن آسٕنۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ، یعنی اللہ تعالیٰ ہَن کوٚرنو یہِ حرام، أسۍ گژھو سٲلِم مانٕنۍ سُے حرام، اللہ تعالیٰ ہَن کوٚرنو یہِ حلال، أسۍ گژھو سُے مانٕنۍ سُے حلال، اللہ تعالیٰ ہَن وَننو یہِ چھو نیکی، أسۍ گژھو سُے مانٕنۍ یہِ چھِ نیکی، اللہ تعالیٰ ہَن وَننو یہِ چھُ یعنی بدی، أسۍ گژھو تٔتھۍ مانٕنۍ یہِ چھِ بدی. گوٚو دیٖن دوٚیِم یُس زَن اِسلٲمی سماجَس اَندَر ہر أکِس اِنسان سُنٛد ذہن گژھِ آسُن بیدار، یہِ گژھِ آسُن یہِ سَمجھان، یہِ گژھِ آسُن میچوَر یَتھ بارَس اَندَر کہِ کرٛایٹیریا کیٛاہ بَناوو أسۍ پَنٕنۍ زِندگی بَسَر کَرنٕچ، ڈیٖلِنٛگٕس کَمہِ خٲطرٕ کُس کرٛایٹیریا بَناوو أسۍ، سُہ گژھِ آسُن اللہ تعالیٰ سٕنٛدِ طرفہٕ، سُہ گژھِ نہٕ آسُن پنٛنہِ طرفہٕ کینٛہہ. اور ترٛیٚیِم چیٖز اَتھ سماجَس اَندَر گژھِ آسُن سُہ گوٚو تحقق حفظ ضروٗریات الخمس، یہِ سماج گژھِ آسُن یَتھ منٛز اِسلٲمی سماج یُس وَنو أسۍ اَتھ منٛز گژھِ آسُن واریاہ زیادٕ فوکَس یَتھ پٮ۪ٹھ کہِ پانٛژَن خاص ضٔروٗرَتَن ہٕنٛز چھِ رٲچھ کَرٕنۍ، پانٛژَن خاص ضٔروٗرَتَن ہٕنٛز چھِ رٲچھ کَرٕنۍ. تِم پانٛژھ ضٔروٗرت کیٛاہ چھِ؟ یِتھ کٔنۍ اِمام اَشاطبی رحمہ اللہ کَران چھِ بیان، تَمام شرایَن، تَمام مِلَتَن، تَمام أدیانَن، تَمام دیٖنَن یِم زَن اَسہِ دیٖن چھُ اِسلٲمی طور یِم زَن شریعت اَمہِ برونٛہہ تہِ آیہِ، یا خاص کَر دیٖن اِسلام یُس زَن چھُ، یہِ چھُ آمُت ییٚمہِ خٲطرٕ کہِ پانٛژھ چیٖز گژھن روزٕنۍ محفوٗظ، پانٛژَن چیٖزَن ہٕنٛز گژھِ رٲچھ روزٕنۍ، تَمِکۍ سبب کَرٕنۍ اِختیار، یِم تِمَن پانٛژَن چیٖزَن نۄقصان واتناوَن تِم کَرٕنۍ دوٗر. تِمَن اَندَر چھُ گۄڈنیُک حِفظ الدیٖن، دیٖنَس گژھِ رٲچھ گژھٕنۍ، یُس اِسلٲمی سماج آسہِ اَتہِ گژھِ دیٖنَس رٲچھ گژھٕنۍ، سُہ گژھِ دعوتہٕ سۭتۍ، سُہ گژھِ دیٖن پَرنہٕ سۭتۍ، سُہ گژھِ دیٖن یعنی تعلیٖم دِنہٕ سۭتۍ، اگر دیٖنَس خِلاف درٛاو کانٛہہ تٔمِس کانٛہہ سزا دِنہٕ سۭتۍ. تَوَے وٕچھِو تُہۍ دیٖن اِسلامَس اَندَر چھُ اگر کانٛہہ شخص کلمہٕ پٔرِتھ مُرتَد بَنیو، کلمہٕ پٔرِتھ بَنیو مُرتَد، دیٖن اِسلامَن چھِ سزا تھوٚمُت، مَن بدل دیٖنَہ فقتلوٗ، ییٚمۍ پَنُن دیٖن بَدلو سُہ کٔرِوُن قتل، أمِس کیٛازِ چھُ یہِ سزا آمُت تھاونہٕ؟ کیٛازِکہِ یہِ چھُ دیٖن اِسلامٕچ حِفاظت اَکھ. یِتھَے کٔنۍ گوٚو دیٖن اِسلامٕچ حِفاظت چھِ مُختلِف طٔریٖقو، تَوَے چھُ کُنہِ ساتَن جِہاد، جِہاد کَمہِ موٗجوٗب چھُ؟ یِتھ کٔنۍ حدیٖث اَندَر فرمو نبی صلی اللہ علیہ وسلمو لتکون کلمۃ اللہ ہی العلیا، تاکہِ اللہ تعالیٰ سُنٛد کلمہٕ یعنی اللہ تعالیٰ سُنٛد یُس زَن دیٖن چھُ یہِ دیٖن روزِ غٲلِب. گوٚو یہِ چھُ اَصٕل دیٖنٕچ حِفاظت. دوٚیِم نُقطہٕ، سُہ گژھِ آسُن ضروٗرات خمسَن اَندَر یُس زَن حِفاظت کَرٕنۍ چھِ اَسہِ، سُہ گوٚو حِفاظت چھِ کَرٕنۍ دوٚیمِس، سُہ گوٚو حِفظ العقل، حِفظ النفس، زُوٕچ حِفاظت. اِسلام چھِ ہیٚچھناوان زُوٕچ حِفاظت، زُوٕچ حِفاظت. اگر سماج کانٛہہ مُسلمان سماج أسۍ چھِ وَنان اَتھ سماجَس چھِ اِصلاح کَرٕنۍ، اَتہِ گژھِ آسُن پیمان اَکھ یعنی اِسلٲمی پیمان اَکھ کہِ سماجَس گٔژھ اِصلاح گژھٕنۍ، اَمہِ خٲطرٕ چھُ تۄہہِ وٕچھُن اَتھ سماجَس اَندَر مہ چھِ زُوَن نۄقصان واتان. دیٖن اِسلامَن دِتۍ واریاہ تعلیٖمات، قتل چھُنہٕ کَرُن کِہیٖنۍ، اگر کٲنٛسہِ کانٛہہ وَشفَن قتل کوٚر تٔمۍ سُنٛد کیٛاہ تٔمِس کیٛاہ لَگہِ دِیِت، اگر کٲنٛسہِ کانٛہہ قتل کوٚر سُہ یی قِصاص اَندَر قتل کَرنہٕ، اگر کٲنٛسہِ یِتھَے کٔنۍ نۄقصان واتنو تٔمِس جِسمَس، تان اَکھ پھٕٹرونَس تٔمِس یی دِیَتَس اَندَر اوٗنٛٹ ہٮ۪نہٕ، اوٚنٛگٕج پھٕٹرونَس، دَنٛد پھٕٹرونَس، تٔمِس یی یِم چیٖز ہٮ۪نہٕ. گوٚو دیٖن اِسلامَن کوٚر فوکَس یَتھ پٮ۪ٹھ کہِ زُوَن ہٕنٛز رٲچھ گژھِ یِنۍ کَرنہٕ، یا یِتھَے کٔنۍ اگر کانٛہہ تہِ شخص ژےٚ پٮ۪ٹھ حملہٕ آو کَرنہِ، ژےٚ چھُکھ حملَس سُہ چھُ ژےٚ ٲسۍ حملہٕ کَرنہٕ اچانک، ژٕ ژھٕنُن سُہ مٲرِتھ، ژٕ لاڑٕ تٔمِس خِلاف. گٔے یہِ سورُے کوٚر دیٖن اِسلامَن. یہِ چھُ سمٲجی اِسلٲمی سماجٕچ اَکھ پہچان اَکھ کہِ اَتھ سماجَس اَندَر گژھِ یہِ چیٖز آسُن. دیٖن اِسلامُک دوٚیِم یُس زَن حِفاظت چھِ سُہ گوٚو زُوَن ہٕنٛز حِفاظت گژھِ گژھٕنۍ. ترٛیٚیِم چیٖز، حِفاظت گژھِ گژھٕنۍ حِفظ العقل،
عقلہِ ہنٛز حفاظت گژھِ گژھٕنۍ. دیٖن اِسلامن دوٚپ عقل تھٲیِو محفوٗظ، کیٛازِ اگر مےٚ نٮ۪ماز پَرٕنۍ چھِ یہِ چھِ تٔمِس پٮ۪ٹھ فرض یُس زَن عقل منٛد آسہِ، اگر مجنوٗن تہٕ دیوان آسہِ أمِس پٮ۪ٹھ چھُنہٕ کِہیٖنۍ. گوٚو اللہ تعالیٰ سٕنٛدۍ احکام اَتھ سماجَس اَندَر ؤنۍوُن تُہۍ، یہِ چھِ ذِمہٕ دار شخص، یہِ ذِمہٕ دار بَنہِ تیٚلے ییٚلہِ یہِ عقل منٛد آسہِ. گوٚو یہِ سماجَس اَندَر یا دیٖنی ذِمہٕ دٲرِیَن اَندَر مُکلف بَناوُن اللہ تعالیٰ سٕنٛدۍ احکامَن ہُنٛد، یہِ گژھِ آسُن عقل منٛد. تَوَے کٔرۍ دیٖن اِسلامَن مُخدرات حرام، یِم عقل ڈالان آسَن، یِم عقلہِ کمزور آسَن کَران، یِم عقلہِ پَس آسَن کَران، تِم چیٖز کٔرۍ اللہ تعالیٰ ہَن تَوَے حرام، کیٛازِکہِ تِمو سۭتۍ چھُ اِنسان سٕنٛز عقل گژھان ختم، تَوَے کوٚر رَبُّ العالمیٖنَس حرام. یِتھَے کٔنۍ ژوٗرِم چیٖز ییٚمِچ حِفاظت کَران چھِ سُہ گوٚو حِفظ الاموال، مالَن ہٕنٛز رٲچھ. مُسلمان سماجَس اَندَر چھُ اِسلامَن کوٚر حرام ہوٗن تھاوُن چھُنہٕ جٲیِز کِہیٖنۍ، ہاں سِواے اگر کٲنٛسہِ آسہِ پَنُن جَب رَچھنہٕ خٲطرٕ ہوٗن تھاوُن، یا اگر أمِس مال رَچھنہٕ خٲطرٕ ہوٗن آسہِ تھاوُن، یا فصل رَچھنہٕ خٲطرٕ فصل رٲچھ کَرنہٕ خٲطرٕ ہوٗن آسہِ تھاوُن، تَتھ اَندَر یہِ گَرٕچ رٲچھ تہِ اگر أمِس، اَمہِ وَغٲر ہوٗن تھاوُن کوٚر اِسلامَن منع. گوٚو اِسلامَن دوٚپ مالَس چھِ رٲچھ کَرٕنۍ. مال رٲچھ کَرنٕکۍ دِتِن مُختلِف اَسباب، یِتھَے کٔنۍ مالَس نۄقصان واتناونہٕ خٲطرٕ اگر کٲنٛسہِ ژوٗر کٔر أمِس ژٔٹِو اَتھٕ، گوٚو یہِ سورُے کیٛازِ آو کَرنہٕ؟ یہِ آو یِتھَے کٔنۍ یعنی دھوکَس پٮ۪ٹھ گژھِ نہٕ تِجارت گژھٕنۍ کِہیٖنۍ، اَتھ اَندَر گژھِ نہٕ غرر آسُن کِہیٖنۍ، کُنہِ تہِ قٕسمُک دھوکہٕ. گوٚو مُسلمان سٕنٛدِس مالَس چھُ اَکھ اہمیت اَکھ. یِتھَے کٔنۍ چھِ پٲنٛژِم چیٖز، سُہ گوٚو حِفظ الانساب یا حِفظ النسل والاعراض، سُہ گوٚو اِنسان سٕنٛز نسل اَتھ چھِ رٲچھ کَرٕنۍ. اور اِنسان تُہۍ وٕچھِو سماج کَتھ بَنہِ اِسلٲمی سماج، کَتھ چھِ أسۍ وَنان اِسلٲمی سماج، یہِ گژھِ اَسہِ پَنُن کَنسیٚپٹ گژھُن پوٗرٕ کٕلیَر. اِسلٲمی سماجَس اَندَر یعنی مقصد چھُ دیٖنہِ اِسلامُک بٔڑ مقصد، یہِ چھُ آمُت ییٚمہِ موٗجوٗب کہِ اِنسانَن ہٕنٛز أمۍ سٕنٛز تعلیٖمات چھِ یِمَے، قرآن چھِ آیات، احادیٖثِ مُبارکہ، نبی صلی اللہ علیہ وسلم تشریحات، اہل علمَن ہٕنٛز کِتاب، تِم سٲلِم ییٚمہِ خٲطرٕ آمژٕ مُسلمان اِنسان سٕنٛز نسل گژھِ روزُن محفوٗظ اور أمۍ سُنٛد عزت گژھِ روزُن محفوٗظ. تَوَے کوٚر دیٖنہِ اِسلامَن تھووُن جٲیِز اگر تۄہہِ نسل محفوٗظ تھاوُن چھُ تُہۍ کٔرِو نِکاح، اَدَے لَگہِ پَتہ کُس کُہُنٛد اولاد چھُ. اگر نہٕ نِکاح گژھِ کِہیٖنۍ، کٲنٛسے لَگہِ نہٕ پَتہ کُہُنٛد کُس اولاد چھُ، اَمہِ پَتہٕ وَراثت تَرِ خبر کُمَن. اور دوٚیِم، أہُنٛد عزت گژھِ محفوٗظ روزُن، اگر کٲنٛسہِ تہمَت لٲے کٲنٛسہِ پٮ۪ٹھ، أمِس لٲیِو سۄ شیٖتھ کوڑٕ، کیٛازِ لٲے أمۍ تہمَت؟ گوٚو تہمَت چھِنہٕ اِسلامَس منٛز جٲیِز لایِن کِہیٖنۍ، یہِ چھُ عزتٕچ رٲچھ. مُختلِف تارِ دِتۍ اللہُ تعالیٰ ہَن، زِنا کوٚرُن حرام، زِنا چھِ وَتہِ کَرٕنۍ حرام، یِم زِنَس کُن واتناوان تِم کٔرِنۍ حرام. گوٚو ترٛیِم چیٖز چھِ یَتھ وَنان چھِ أسۍ مُسلمان سوسایٹی، اِسلٲمی معاشرٕ، تَمیُک ترٛیِم خصوٗصیت چھِ یہِ چھِ ضٔروٗریاتہِ خمسَہَن، یعنی یِم پانٛژھ ضٔروٗریات چھِ، یِمَن ہٕنٛز رٲچھ کَرنُک ضامِن. دیٖن اِسلام چھُ آمُت اَمہِ موٗجوٗب یِمَن پانٛژَن گژھِ رٲچھ گژھٕنۍ، یِم چھِ أمۍ چہِ تعلیٖمات آسان. تۄہہِ وٕچھِو تُہۍ، اگر کُنہِ سوسایٹی اَندَر دیٖن کَمزور آسہِ، پَتہٕ وٕچھِو تُہۍ، مِثال زِنا تہِ آسہِ نا، یا اگر تُہۍ وٕچھِو پنٛنہِ سوسایٹی اَندَر زِنا کٲری چھِ، بَدکٲری چھِ، سَمجھُن گژھِ دیٖنہِ اِسلام چھُ کَمزور اَتھ جایہِ. اَسہِ سوسایٹی اَندَر کوٚرمُت پنٛنیو عملو سۭتۍ یا پنٛنہِ دعوت سۭتۍ، أسۍ چھِنہٕ دیٖن پھٔہلاوان کِہیٖنۍ، أسۍ چھِنہٕ دیٖن چھِنہٕ سانہِ سوسایٹی اَندَر کِہیٖنۍ. نَتہٕ چھِ آمُت دیٖن اَمے موٗجوٗب کہِ یہِ اِصلاح گژھِ گژھٕنۍ. بعض لُکھ وٕچھِو تُہۍ، تِم چھِ سَمجھان، دَپان چھِ کہِ اگر أسۍ اِصلاح کَرو، تُہۍ وٕچھِو دُنیاہَس منٛز بَنے واریاہ NGOs، واریاہ NGOs بَنے دُنیاہَس اَندَر، اور یِہُنٛد مقصدٕے چھُ اِوٕن کہِ تحریٖک وَژھ، یِمَن تحریٖکَن پٔتۍ کِنۍ اوس اِصلٲحی موٗمٮ۪نٛٹ، یِمَن ؤنِو تُہۍ رِفارمیٹِو موٗمٮ۪نٛٹ یِم زَن آسہٕ، تِمو دوٚپ أسۍ کَرو اِصلاح. ییٚتہِ چھِ NGO کَران کٲم، یَتھ پٮ۪ٹھ تہِ کہِ ڈاوری گٔژھ نہٕ یِنۍ، یعنی جہیز گوٚژھ نہٕ یُن ہٮ۪نہٕ کِہیٖنۍ، اَتھ پٮ۪ٹھ چھِ اَکھ لوٗکَن ہٕنٛز اَکھ بٔڑ جماعت کَران کٲم، چلو کٔرِنۍ، کٕہٕنۍ مَسلہٕ چھُنہٕ. بیٛاکھ چھِ یِتھَے کٔنۍ اَکھ NGO اَکھ فیمِنِسٹَن ہٕنٛز، تِم چھِ دَپان زَنانَن چھُنہٕ حق مِلان کِہیٖنۍ، یِمَن گژھِ حق مِلٕنۍ، چلو کٔرِنۍ تِم پنٛنہِ جایہِ، تَمِکۍ پازِٹِو تہٕ نَگیٹِو چھِنہٕ اَسہِ وٕنۍکٮ۪ن وَنٕنۍ کِہیٖنۍ. یِتھَے کٔنۍ چھِ بیٛاکھ کَران کٲم کہِ یِم زَن بُنِم طبقٕکۍ لوٗکھ چھِ، یِمَن نہٕ عزت یِوان چھِ کَرنہٕ کِہیٖنۍ، یِمَن بُنِم طبقہٕ کٮ۪ن لوٗکَن سۭتۍ گوٚژھ اِنصاف گژھُن، اَمہِ خٲطرٕ چھِ بَجہِ بَجہِ موٗمٮ۪نٛٹ دُنیاہَس اَندَر چَلان. مگر ییٚمہِ ساتہٕ أسۍ یِمَن موٗمٮ۪نٛٹَن کُن وٕچھان چھِ، اَکھ مُسلمان نوجوان یا اَکھ مُسلمان بُزرگ ییٚمۍ بُزرگی کٔر، زِندگی کٔر صرف دیٖنہِ اِسلامَس اَندَر، یا مُسلمان کانٛہہ داعی، یہِ تہِ چھُ گژھان کُنہِ ساتہٕ غرق یِمَن دعوتَن اَندَر، یہِ سَمجھان شاید چھِ ییٚتھۍ اَندَر صلح سانہِ خٲطرٕ کہِ یۄس زَن یہِ NGO درٛایہِ، أمِس باسان یہِ چھُ کَران اَصٕل کٲم، یہِ چھُ کَران رٕژ، چلو ٹھیٖک چھُ، مگر دیٖنہِ اِسلام چھُنہٕ أمِس اَمہِ ساتہٕ باسان رُت، یہِ چھِ دیٖنہِ اِسلامَس دِوان کَم ویٹیج، ییٚلہِ زَن کہِ دیٖنہِ اِسلام چھُ آمُت یِمَن پانٛژَن چیٖزَن ہِنٛدِ خٲطرٕ. اَتھ اَندَر چھِ یِوان سٲلِم چیٖز، اَکھ پٲنٛژِم یۄس تۄہہِ مےٚ ووٚنمو، عزتَن ہٕنٛز رٲچھ، بیٚیہِ نَسلٕچ رٲچھ، اَتھ منٛز چھِ تِم سٲلِم چیٖز یِوان یِمو سۭتۍ عزتَس رٲچھ گژھِ، یِمو سۭتۍ اَتھ رٲچھ گژھِ. اور یہِ موضوٗع چھُ الگ الگ پانٛژَن جُمعہ یعنی پانٛژَن لٮ۪کچَرَن ہُنٛد موضوٗع اَکھ، یِمَن پانٛژَن چیٖزَن پٮ۪ٹھ.
گوٚو اِسلٲمی سماجَس اَندَر گژھن یِم پانٛژھ چیٖزَن ہٕنٛز رٲچھ آسٕنۍ، ییٚلہِ یہِ آسہِ تیٚلے چھِ یہِ سماج اِسلٲمی پھلان تہٕ پھوٗلان، اگر نہٕ یہِ چھُ کِہیٖنۍ تیٚلہِ چھِ اَتھ اَندَر محنت کَرنٕچ ضوٚرَتھ. اور پَتہٕ چھُ یِمَن سارنٕے گۄڈنیُکُن مےٚ حفظُ الدیٖن دیٖنٕچ رٲچھ، پَتہٕ حفظُ النفس زُوٕچ رٲچھ، ترٛیٚیِم حفظُ العقل عقلہِ ہِنٛز رٲچھ، اور ژوٗرِم ووٚن مےٚ حفظُ العقلہِ پَتَن حفظُ الاموال مالَن ہٕنٛز رٲچھ، اور پٲنٛژِم ووٚن مےٚ تَتھ اَندَر چھُ یِوان پٲنٛژِم تہٕ شیٚیِم چھُ یِوان تُہۍ یا پٲنٛژِم تہِ وَنوَس، سُہ چھُ یِوان نَسلٕچ رٲچھ اور بیٚیہِ چھُ یِوان سُہ یعنی ییٚمِچ عزتٕچ رٲچھ، یِمَن ہٕنٛز گژھِ رٲچھ گژھٕنۍ. اور اِسلٲمی سماجُک بُنیٲدی مقصد یُس دیٖنہِ اِسلام کیٛازِ آو، الدیٖنُ مبنیٖن علی جلب المصالح و تکمیٖلہا و درء المفاسد و تقلیٖلہا. دیٖنہِ اِسلام چھُ سورُے دیٖن اے ٹُو زَڈ الحمدُ پٮ۪ٹھ وَن ناسَس تانۍ سورُے دیٖن اِسلام، اور اَمِچ تشریح چاہے تُہۍ وٕچھِو قُرآنِ کریٖم، سورُے قُرآنِ کریٖم تُہۍ وٕچھِو، سورُے احادیٖث مُبارکہ بُخاری مُسلِم تُہۍ پٔرِو، کِتابُ الصلات، کِتابُ الطہارا، کِتابُ الحج، کِتابُ الزکات، کِتابُ الوصایا، یِم تہِ تِم چیٖز پٔرِو تُہۍ، تَمام دیٖنہِ اِسلامٕچ یُس زَن تعلیٖمات چھِ یہِ گژھِ اَسہِ ذہنَس اَندَر آسُن. دیٖنہِ اِسلامٕچ تعلیٖمات کیٛازِ چھِ آمژٕ؟ دیٖنہِ اِسلامچہِ تعلیٖمات چھِ آمژٕ لِجلب المصالح و تکمیٖلہا. دیٖنہِ اِسلام چھُ آمُت ییٚمہِ موٗجوٗب لُکَن واتنایہِ فٲیدٕ، لُکَن واتنایہِ فٲیدٕ. اور اگر کُنہِ ساتہٕ فٲیدٕ آسہِ اَتھ سماجَس اَندَر موٗجوٗد، دیٖنہِ اِسلام چھُ وَنان یہِ چھِ کَم فٲیدٕ، یہِ چھِ اَتھ بَڑاوان یہِ فٲیدَس. یِتھَے کٔنۍ وَ درء المفاسد، دیٖنہِ اِسلام چھُ آمُت نۄقصان دوٗر کَرنہٕ خٲطرٕ، یا اگر نۄقصان رَٹُن آسہِ تیٚلہِ چھُ آمُت دیٖنہِ اِسلام تعلیٖم دِوان نۄقصان کَر کَم. گوٚو دیٖنہِ اِسلامٕچ چھِ بُنیٲدی تعلیٖم. تَوَے اگر سماج اِصلاح کَرٕنۍ چھِ تَتھ خٲطرٕ چھِ ضٔروٗری دیٖنہِ اِسلام اَسہِ رَٹُن. أسۍ چھِ وٕنکٮ۪ن واریاہَن موٗمٮ۪نٛٹَن سۭتۍ مُتٲثر گژھان، تَوَے چھُنہٕ تَتھ کُن ضوٚرَتھ اَسہِ کَرٕنۍ یعنی گژھنٕچ کِہیٖنۍ. اور ژوٗرِم یُس اَتھ اَندَر یِوان چیٖز سُہ گوٚو اَسَیوٗ مِن کُلہِ فرد لِفلاحِ الآخِرہ، سُہ گوٚو اَتھ سماجَس اَندَر ییٚلہِ أسۍ وَنان چھِ یہِ گوٚو اِسلٲمی سوسایٹی یا اَتھ اِسلٲمی سماجَس اَندَر چھِ اَسہِ اِصلاح کَرٕنۍ، سُہ کیٛاہ گوٚو؟ اَتھ سماجَس اَندَر گژھِ آسُن ہر اَکھ کوٗششہِ اَندَر، ہر أکِس گژھِ آسُن رَگَن اَندَر خوٗن دوران. اور اِسلٲمی سماجٕچ کَتھ چھِ أسۍ وٕچھو اہمیت کیٛاہ چھِ اَمِچ، کینٛہہ نُکات چھِ. نمبر اَکھ، توفیٖر الامنی والامان والسلام بین افراد المجتمع. کیٛازِ چھِ لوٗکھ شیرنٕچ ضوٚرَتھ، اِصلاح کَرنہِ واز پَرنٕچ کیٛازِ چھِ ضوٚرَتھ؟ گۄڈنیُک فٲیدٕ سُہ گوٚو تاکہِ اَمَن سلامتی روزِ اَتھ سماجَس اَندَر موٗجوٗد. اگر نہٕ اِصلاح یی کَرنہٕ کِہیٖنۍ، اَمَن تہٕ سلامتی روزِ نہٕ سماجَس اَندَر کِہیٖنۍ. واریاہ لوٗکھ چھِ تِم کَرہَن ژوٗر مگر تِمَن چھُ لوٗکَن ہُنٛد ڈَر، تِم چھِنہٕ بہران کَرنَس، اور ڈَر چھُ تِمنٕے لوٗکَن، ژوٗرَس روزِ ژوٗر سُنٛد ڈَر، ژوٗرَس کٔمۍ سُنٛد ڈَر چھُ روزان یُس نہٕ ژوٗر آسہِ کِہیٖنۍ؟ بے نِمٲزِس چھا بے نِمٲزِ سُنٛد ڈَر؟ نہ، تٔمِس کٔمۍ سُنٛد ڈَر چھُ؟ نِمازِ گُزار سُنٛد. اَکھ دوس چھُ سِگریٹ چٮ۪وان، بیٛاکھ چھِنہٕ چٮ۪وان کِہیٖنۍ، یِم چھِ یِکوَٹَے، سِگریٹ چٮ۪نہٕ وٲلِس روزیٛا سِگریٹ چٮ۪نہٕ وٲلۍ سُنٛد ڈَر؟ تٔمِس کٔمۍ سُنٛد روزِ یُس نہٕ چٮ۪وان چھُ کِہیٖنۍ؟ یِہوٚے چھِ نُقطہٕ، یِہوٚے چھُ نُقطہٕ. گۄڈنیُک فٲیدٕ، اگر أسۍ اِصلاح کَرو، یعنی اِصلاح کَرَن وٲلۍ آسَن أسۍ سماجَس اَندَر، یعنی أسۍ سٲلِم چھِ اَندَر، اگر أسۍ آسو تیٚلے یی سٲنِس سماجَس اَندَر اَمَن تہٕ ایٖمان، تیٚلہِ یی سٲنِس اَندَر اَمَن تہٕ راحت. اگر نہٕ أسۍ کَرو کِہیٖنۍ، برابر بَنہِ یہِ اَکھ جنٛگلی سماج اَکھ. یِتھ کٔنۍ نبی صلی اللہ علیہ وسلم زمانَس اَندَر کیٛاہ اوس؟ تَتہِ ٲس یوٗتاہ اِصلاح کَرَن وول اوس نہٕ کٕہٕنۍ، تَتھ اَندَر کیٛاہ اوس؟ نہ اوس عزت محفوٗظ، نہ ٲس کٲنٛسہِ ہٕنٛز کوٗر محفوٗظ، نہ اوس کٲنٛسہِ ہُنٛد مال محفوٗظ، کِہیٖنۍ اوس نہٕ محفوٗظ. ییٚلہِ نہٕ کٕہٕنۍ چیٖز محفوٗظ اوس، رسول اللہ صلی اللہ علیہ وسلم ؤتھۍ، تِمو کٔر اِصلاح، ییٚلہِ اِصلاح گٔے مال روٗد محفوٗظ، ییٚلہِ اِصلاح گٔے اوٚتانۍ اوس نہٕ ییٚمہِ گَرٕ پٮ۪ٹھ بہران ہُتھ محلَس کُن گژھنَس کانٛہہ خاتوٗن، أمِس ٲسۍ اَڑوَتے رَٹان. مگر پَتہٕ کوٚر بیان نبی صلی اللہ علیہ وسلمو، تُہۍ وٕچھِو اَکھ خاتوٗن ییٖتیٛاہ میٖل کٔڑِتھ، تٔمِس آسہِ نہٕ کٕہٕنۍ تہِ خوف، نہ آسہِ تٔمِس کانٛہہ، نہ نِیَس مال کانٛہہ، گوٚو سُہ برابر سُہ واقعہ. گوٚو یہِ سماج، یَتھ سماجَس اَندَر اوٚتانۍ اوس گَرَس اَندَر چیٖز یِوان کانٛہہ نِنہِ ژوٗرِ، مگر وۄنۍ بَنیٛو یہِ سماج، یِمَن چھِ نیٚبرٕ کَنہِ، یِمَن چھِ باغَس اَندَر، یِم چھِنہٕ اَکھ أکۍ سُنٛد کھٮ۪وان کِہیٖنۍ. اَتھ اَندَر کَر آو یہِ اَمَن؟ اَتھ اَندَر کٔر اِصلاح رسول اللہ صلی اللہ علیہ وسلمو، اور تِہٕنٛدۍ ساتھی ٲسۍ صحابَے کِرام، یِمو ساروِیو کٔر اِصلاح. یہِ اِصلاح کَرنُکُے طٔریٖقہٕ یُس زَن بَنیٛو، اَمہِ پَتہٕ گٔے نیکی بَڑے اُمَتَس اَندَر. اَتھ اِصلاحَس اَندَر چھُ گۄڈنٮ۪تھ ایٖمانیاتَن کُن دعوت، یِتھ کٔنۍ اللہ تعالیٰ کَران چھُ اَسہِ قُرآنِ کریٖمَس اَندَر بیان، یِمو ہَسا ایٖمان اوٚن، وَلَم یَلبَسُ ایٖمانَہُم بِظُلْمٍ أُولَٰئِکَ لَهُمُ الْأَمْنُ وَهُم مُهْتَدُونَ. یِمَن ہٕنٛدِ خٲطرٕ چھِ اَمَن، یِمَن ہٕنٛدِ خٲطرٕ چھِ ہِدایت. گۄڈنیُک فٲیدٕ میلہِ اَسہِ اَمَن میلہِ تیٚلہِ، یُس أسۍ وَنان چھِ پیٖس اینٛڈ سِکیورٹی، یہِ چھے نہٕ مُسلِم
مسلم سوسایٹی خٲطرٕ اللہ تعالیٰ دیٖن زانٛہہ زٕہٕنۍ دی نہٕ اللہ تعالیٰ خبر کٕم قانوٗن بَنٲیتو، خبر کۄس پالِٹِکَل پارٹیٖز بَنٲیتو، خبر کیٛاہ تہِ کٔرۍتو تُہۍ جویِن، یوٚتانۍ نہٕ اَکھ اِنسان اِصلٲحٕچ کٲم کَرِ، دیٖنی اِصلٲحٕچ کٲم کَرِ، توٚتانۍ گژھِ نہٕ زٕہٕنۍ تہِ اَمَن تہٕ راحت اَسہِ سوسایٹی اَنٛدَر. دوٚیِم چیٖز، ییٚمہِ ساتہٕ سماجَس اَنٛدَر اِصلاح گژھِ، یہِ چھُ رُکناوان اللہ تعالیٰ سٕنٛدۍ عذابو نِش، اللہ تعالیٰ سٕنٛدۍ ہلاکت نِش. اگر کانٛہہ سوسایٹی چھِ یَتھ یا کانٛہہ سماج چھِ، کانٛہہ معاشرٕ چھِ، کانٛہہ بٔستی چھِ یَتھ جایہِ نہٕ لوٗکھ اِصلاح کَرَن وٲلۍ چھِ کِہیٖنۍ، پانہٕ چھِ کینٛہہ چھُنہٕ، وٕچھو سماجَس اَنٛدَر کیٛاہ چھِ آسان، کِنہٕ بنی اِسرایلَس اَنٛدَر ٲسۍ کینٛہہ ٲسۍ نیکوکار، تِم ٲسۍ نیکوکار، کینٛہہ ٲسۍ تِمہٕ یِم بدکار ٲسۍ، تِم ٲسۍ بدکار، مگر کینٛہہ ٲسۍ تِمہٕ یِم پانہٕ ٲسۍ نیک، بیٚیہِ ٲسۍ ہُمَن تہِ وَنان بُرٲے مہٕ کٔرِو. ییٚلہِ یہِ ہیوٗ طبقہٕ ختم گوٚو، اللہ تعالیٰ کوٚر اَتھ عذاب، تَوَے کوٚرُن بیان بنی اِسرایلَس آیہِ لعنت کَرنہٕ عیسیٰ علیہ السلام سٕنٛز زبٲنۍ، داوٗد علیہ السلام سٕنٛز زبٲنۍ، یِمو اگر بُرٲیی وٕچھ یِمو کیٛازِ رُکنایہِ نہٕ، یُس زَن مفہوٗم چھُ آیت مُبارکُک. گوٚو اگر یِم پانہٕ ٲسۍ نیک، یِمو کیٛازِ کٔر نہٕ باقٕے اَننٕچ کوٗشِش؟ تَوَے چھُ اللہ تعالیٰ کَران بیان قُرآنِ کریٖمَس اَنٛدَر، وَما کانَ رَبُّکَ لِیُہلِکَ الْقُرَى بِظُلْمٍ وَأَهْلُهَا مُصْلِحُونَ. چون رۄب کَرِ نہٕ کُنہِ بٔستی ہلاک تِہنٛدِ ظُلمہٕ کہِ وجہ سۭتۍ، تِہنٛدٮ۪ن گۄنہَن ہِنٛدِ وجہ سۭتۍ، تَمہِ ساتَن ییٚمہِ ساتَن تِمَن اَنٛدَر آسَن وَأَهْلُهَا مُصْلِحُونَ، ییٚلہِ تَتہِ آسَن اِصلاح کَرَن وٲلۍ لوٗکھ. اَتھ سماجَس اَنٛدَر چھُ گۄناہ، تۄہہِ باسان چھُنہ، تۄہہِ چھُ کھَسان مولوی صٲب برونٛہہ کَنہِ، یا واز پَرَن وول چھُ کانٛہہ کھَسان برونٛہہ کَنہِ، درسگاہ چھُ کانٛہہ پَرناوان، یا کٲنٛسہِ چھِ وَنان نیکی کَر سا، یا اِجتِما چھُ کانٛہہ کَرناوان، اَسہِ چھِ باسان یِم گٔے ڈٔلمٕتۍ لوٗکھ، یِمَن چھِنہٕ کانٛہہ چیٖزٕے، اَسہِ کیٛاہ چھِ یِہِنٛدِ سۭتۍ، کٕہٕنۍ فٲیدٕ چھِنہٕ اَسہِ یِہِنٛدِ سۭتۍ. اللہ تعالیٰ چھِ کَران بیان یِمَن بٔستِیَن ہُنٛد ہلاک گژھُن یہِ بَچاو صِرف ییٚلہِ یِمَن اَنٛدَر ٲسۍ اِصلاح کَرَن وٲلۍ، ییٚلہِ یِمَن اَنٛدَر اِصلاح کَرَن وٲلۍ ٲسۍ. گٔے گژھِ سَمجھُن غنیٖمَت، اگر چٲنِس گامَس اَنٛدَر اَکھ نَفَر چھُ یہِ چھُ کٲنٛسہِ وَنان نِماز پَر، اَکھ نَفَر چھُ یہِ چھِ دیٖنٕچ دعوت دِوان، یہِ گژھِ سَمجھُن یہِ چھُ غنیٖمَت، اور أمِس برابر چھُنہٕ اَتھ سوسایٹی اَنٛدَر کٕہٕنۍ تہِ نَفَر، کٕہٕنۍ چھُنہٕ اَتھ برابر. تَوَے چھُ رۄب کَران بیان نَتہٕ ہے تِمَن سَزا دِنہٕ، یِتھَے کٔنۍ چھِ اللہ تعالیٰ کَران بیان وَتَّقُوا فِتْنَةً لَا تُصِيبَنَّ الَّذِينَ ظَلَمُوا، تَمہِ عذاب نِش بٔچِو، فِتنہٕ عذاب، تَمہِ عذاب نِش بٔچِو یُس نہٕ صِرف ظٲلمَنٕے یوت رَٹہِ کینٛہہ، خاص مِنکُم خاص وَعَلَمُوا أَنَّ اللَّهَ شَدِيدُ الْعِقَابِ. عبداللہ بن عباس صٲب چھُ کَران بیان رضی اللہ عنہ دَپان أمۍ مطلب أمر اللہ المؤمنین أن لا يقر المنكر بين أظهرهم فيعمهم العذاب، بیان کَران اَتھ اَنٛدَر چھُ رۄب کَران بیان کہِ مومِنَن چھِ اللہ تعالیٰ حُکُم کَران کہِ یِنہٕ بُرٲیی تھٲیِو پنٛنِس سماجَس اَنٛدَر یِتھَے کٔنۍ، بُرٲیی ٲسِو ڈالان، لُکَن ٲسِو وَنان بُرٲیی ترٛٲیِو، اگر یِتھَے کٔنۍ تھٲوٕو، زبان کٔرِو بنٛد، أچھ کَرِو بنٛد، کَن تھٲیِو بنٛد، اَتھٕ تھٲیِو گٔنڈِتھ، اگر یہِ کوٚروُ تۄہہِ، اللہ تعالیٰ دِیو تۄہہِ سارنٕے تۄہہِ عذاب. یہِ چھُ رۄب کَران بیان وَتَّقُوا فِتْنَةً، بٔچِو سا اَمہِ فِتنہٕ عذاب نِش یُس نہٕ صِرف تۄہہِ منٛز ظٲلمَنٕے یوت رَٹہِ کینٛہہ، گژھِ رَٹہِ نیکوکارَن تہِ پَتہٕ، تِمَن یِمہٕ پانہٕ آسَن نیک مگر یِم آسَن نہٕ باقٕیَن نیکی ہُنٛد حُکُم دِوان کِہیٖنۍ. یِتھ کٔنۍ أسۍ حدیٖث مُبارَکَس اَنٛدَر تہِ آو، تَوَے چھُ اَتھ اَنٛدَر یِہوٚے چھُ عبداللہ بن یعنی اِبنُ کثیٖر رحمہ اللہ تعالیٰ بیان اَتھ بارَس اَنٛدَر کَران. یِتھَے کٔنۍ چھُ اللہ سبحانہ تعالیٰ کَران بیان قُرآنِ کریٖمَس اَنٛدَر فَلَمَّا نَسُوا مَا ذُكِّرُوا بِهِ أَنْجَيْنَا الَّذِينَ يَنْهَوْنَ عَنِ السُّوءِ، اللہ تعالیٰ چھُ کَران بیان أَنْجَوْنَا، یعنی یُس اَسہِ سزا عذاب دیُت، أَنْجَيْنَا، اَسہِ دیُت نجات، کٕمَن؟ الَّذِينَ يَنْهَوْنَ عَنِ السُّوءِ، تِمَن لوٗکَن یِم بُرٲیی نِش رُکناوان ٲسۍ، تِمَن دیُت اللہ تعالیٰ ہَن اَکھ فٲیدٕ اَکھ، تِم بَچٲے اللہُ سُبحانہ تعالیٰ ہَن. اور رسول اللہ صلی اللہ علیہ وسلم کوٚر اَسہِ بیان، ییٚلہِ تِمَن سوال آو کَرنہٕ، صحیح بُخاری مُسلمَس منٛز رِوایت، بیان کوٚر نبی صلی اللہ علیہ وسلم بُرٲیی ہسا پھٔہلَن واریاہ زیادٕ، اَمہِ پَتَن کوٚر بیان نبی صلی اللہ علیہ وسلم کوٚر بیان اَمہِ پَتَن ہسا یِیِو تُہۍ سٲلِم ہلاک کَرنہٕ. أکِس رِوایت نیران اگر تُہۍ دعا کٔرِو تُہۍ ٲسِو نہٕ رُکناوان بُرٲیی نِش کِہیٖنۍ، دعا کٔرِو، دعا کَرِ نہٕ اللہ تعالیٰ تٕہٕنٛدۍ قبوٗل، دُعاہَن چھِنہٕ کانٛہہ ویٹیجی، اگر نہٕ سُہ کیٛاہ سورُے دعا کَرِ اِنسان، یوٚتانۍ نہٕ لوٗکَن رُکنایہِ تہِ. صحابو کوٚر بیان، یورٕ آو سوال کَرنہٕ، فرموُکھ اے نبی صلی اللہ علیہ وسلم بُرٲیی گژھن، یِم یِم بُرٲیی گژھن، پَتہٕ یِن سٲلِم ہلاک کَرنہٕ، سٲلِم ٹوٹَل، چاہے نیک یا بد. تِمو کوٚر بیان اَنُہلِکُوا فینا الصالحون، بیان کوٚرُکھ اَسہِ اَنٛدَر آسَن نیکوکار تہِ کینٛہہ، توتہِ یِمو تِم تہِ یِن ہلاک کَرنہٕ، أسۍ یِمو پَتہٕ سٲلِم ہلاک کَرنہٕ. بیان کوٚر نبی سمو تہِ یعنی یِم چھِ نیکوکار پانہٕ، یِم پانہٕ آسَن نیکوکار، أسۍ یِمو توتہِ ہلاک کَرنہٕ. فرموُکھ نعم اِذا کثر الخبث، ہاں ییٚمہِ ساتَن بُرٲیی واریاہ زیادٕ گژھن، یِم چھِ پانہٕ نیک مگر یِم چھِنہٕ باقٕیَن وَنان نیکی کِہیٖنۍ، تیٚلہِ گژھن سٲلِم ہلاک پَتہٕ. یہِ کیٛاہ چھِ ہاوان اَسہِ؟ یہِ چھِ ہاوان اَسہِ زَبردَست اَکھ اہمیت کَمِچ؟ اِصلاح کَرنٕچ. نَتہٕ یی قومَن عذاب، کُنہِ ساتَن چھِ فردَس یِوان کُنُے زوٚن عذاب، تٔمِس چھِ مُختلِف عذاب آسان زِندگی اَنٛدَر چَلان، گَرَس اَنٛدَر چَلان مُختلِف، تَتھ چھُ وَجہ آسان یہِ، تِمَن وَجہَن اَنٛدَر چھُ اَکھ وَجہ یہِ بوٚڑ بار. یِتھَے کٔنۍ چھِ اَتھ اَنٛدَر سُہ گوٚو کثرت الفِسقِ والفجوٗر، ییٚمہِ ساتَن اَکھ اِنسان ییٚمہِ ساتَن کُنہِ سماجَس اَنٛدَر واریاہ زیادٕ یعنی بُرٲیی آسان،
بہٕ یِتھ کٔنۍ آز چھِ اَسہِ لَبان واریاہ بُرٲیی چھِ، یِم بُرٲیی یُتھُے آسان چھِ اللہ تعالیٰ چھِ پَتہٕ اَتھ بٔستی کَران ہلاک، تَوَے چھِ یِم بُرٲیی کَم کَرناونٕچ کوٗشِش اور یِم نیکی بَڑاونٕچ کوٗشِش کَرٕنۍ. اللہ تعالیٰ چھِ کَران بیان وَمَا كَانَ اللَّهُ لِيُعَذِّبَهُمْ وَأَنْتَ فِيهِمْ، ییٚمہِ ساتَن تُہۍ ٲسِو یِمَن اَندَر تَمہِ ساتَن دِی نہٕ اللہ تعالیٰ یِمَن عذاب کِہیٖنۍ، کیٛازِ تَتھ تَر چھُ اِصلاح اَصٕل. وَمَا كَانَ اللَّهُ مُعَذِّبَهُمْ وَهُمْ يَسْتَغْفِرُونَ، بیٚیہِ ییٚمہِ ساتَن یِم اِستِغفار آسَن کَران تَمہِ ساتَن دِی نہٕ اللہ تعالیٰ سزا کِہیٖنۍ. زٕ چیٖز، یعنی وجوٗد رسول اللہ صلی اللہ علیہ وسلمَن ہُنٛد، سماج چھُ ڈٔلِتھ مگر یِمَن اَندَر چھُ رسول اللہ صلی اللہ، مُصلح چھُ، یہِ چھُ اِصلاح کَرَن وول. ییٚلہِ یِمَن اَندَر چھُ نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ چھِ کَران بیان یِمَن یی نہٕ عذاب دِنہٕ کِہیٖنۍ. اور وٕنہِ اگر درٛاے نبی صلی اللہ علیہ وسلم، وٕنہِ یی یِمَن عذاب دِنہٕ مگر وٕنہِ تہِ بَچایہِ یِمَن اَکھ چیٖز، ییٚلہِ یِم آسَن اِستِغفار کَران پنٛنِس رۄبَس برونٛہہ کَنۍ، مغفرت آسَن بار بار منٛگان اللہ تعالیٰ ہَس، یِم زٕ چیٖز بَچاوَن اَمہِ نِش. گوٚو گۄڈنیُک مُصلح اگر اَتھ اَندَر آسہِ اَسہِ. ژوٗرِم چیٖز، اِصلاح کیٛازِ چھُ ضروٗری؟ وَہُوَ سَبَبٌ لِعَوْنِ اللّٰهِ لِعَبْدِهِ وَتَيْسِيرِ الْأُمُور، سُہ چھُ اَکھ سَبَب، اَکھ ذٔریعہِ اَکھ کہِ أکِس بَندَس چھُ اگر یہِ اِصلاح کَرِ باقٕیَن تہِ، أمِس چھُ اللہ تعالیٰ توفیٖق دِوان پانَس زیادٕ زیادٕ رُت بَننُک، أمِس چھُ اللہ تعالیٰ توفیٖق دِوان پانَس زیادٕ زیادٕ نیک بَننُک. اگر یہِ علم بٲگراے أمِس چھُ اللہ تعالیٰ دِوان زیادٕ زیادٕ. ہر أکِس اِنسانَس چھِ پنٛنہِ پنٛنہِ جایہِ، یُس أسۍ برونٛہہ کُن کَرو أسۍ بیان اَتھ اَندَر. اللہ تعالیٰ چھُ قُرآنِ کٔریٖمَس اَندَر کَران کینٛژھن قومَن ہٕنٛدۍ یعنی تذکِر، تِمَن کِتھ کٔنۍ آو عذاب دِنہٕ، تَتھ عذابُک چھُ بُنیٲدی بٲیِس پٔتۍ کِنۍ تِمو مون نہٕ مُصلِحَن ہُنٛد کِہیٖنۍ، تِمو یعنی تِمو کٔرۍ تِم واریاہ پَتھ، تِمو کٔرۍ تِم واریاہ پَتھ. ییٚلہِ مُصلِح درٛاے، وٕچھو قومَن آو عذاب دِنہٕ، لوٗط علیہ السلام مِثال، تَتھ قومَس آو عذاب دِنہٕ. اللہ تعالیٰ ہَن کٔڑۍ یِم نیکوکار یِم اوٚتانۍ اِصلاح ٲسۍ کَران، ییٚلہِ نہٕ ہُمو ٹوٹَل کِہیٖنۍ مون، پَتہٕ آو تِم تُہۍ نیٖرِو سا نٮ۪بَر، ہُتھ یہِ عذاب دِنہٕ. یِم یِم بُرٲیی نِش رُکناوَن وٲلۍ چھِ، بیٚیہِ یِم نہٕ رُکناوان چھِ، یِمَن رُکناونہٕ یِوان چھِ. یِہٕنٛز مِثال چھِ نایہِ ہِنٛدۍ پٲٹھۍ، اَکھ ناو چھُ، اَتھ نایہِ چھِ زٕ پۄہَر، اَکھ پۄہَر چھُ ہیٚرِم، یُتھُے یِم ہیٚرِم وٲلۍ چھِ یِمَن چھِ آب، مطلب مِثال ہیٚرمہِ والٮ۪ن چھِ آب، یِمَن چھِ آب، مگر یِم زَن بُنِم چھِ بُنِمِس یَتھ لیرَس اَندَر، تِمَن چھُنہٕ آب، بُنِمٮ۪ن چھِ آب ضوٚرَتھ. یِم کیٛاہ کَرَن؟ یِم بُنِم چھِ یِوان یِمَن ہیٚرمہِ نِش، دَپان چھِکھ اَسہِ چھِ آب ضوٚرَتھ، تُہۍ دِتو اَسہِ آب. یِم یِم ہیٚرِم چھِ، اگر یِمو یِمَن آب دِن، ٹھیٖک چھُ، یِم بُنِم چھِ یِمَن وَنان، دَپان چھِکھ اگر نہٕ تُہۍ دِیِو اَسہِ آب کِہیٖنۍ، أسۍ کَرو اَتھ نایہِ بٔنۍ کِنۍ گوٚد اَکھ، أسۍ کَڑو پَنُن آب اَپٲری. بیان کوٚر نبی صلی اللہ علیہ وسلم، اگر نہٕ ہیٚرِم لوٗکھ یِمَن رُکناوَن، تھپھ کَرنَکھ، رُکناونَکھ، بُنِم رَٹَن نہٕ آب، تِم تہِ ڈُبَن، ہیٚرِم تہِ ڈُبَن. یِہوٚے چھِ سماجَس اَندَر چھِ اِصلٲحی ضوٚرَتھ آسان، یہِ ماحول چھُ زَبردَست اَثر انداز آسان. پَتہٕ یُس زَن وٕنکٮ۪نُک ماحول چھُنہ، وٕنکٮ۪نُک ماحول چھُنہٕ صرف گامَس تانۍ کینٛہہ، بٔلکہِ أسۍ چھِ گلوبلی وٕنکٮ۪ن کۄنٮ۪کٹ. وٕنکٮ۪ن چھِ ماحول آسان کٲنٛسہِ، مِثال اَکھ جوان چھُ اَسہِ، ییٚلہِ أسۍ وٕچھو أمِس کۭژاہ برٛاوزِنٛگ چھِ وٕنکٮ۪ن موبایلَس، أمۍ چَلومُت دۄہَس 5 گَنٹَن موبایل، 4 گَنٹَن یۄس یہِ یوٗٹیوٗبَس پٮ۪ٹھ اوس یا یی وٕچھان اوس، سُہ آسہِ کُنہِ ساتہٕ وٮ۪سٹٲرٕن کَلچَرُک یا آسہِ ہِندوٗ کَلچَرُک یا آسہِ پٲکِستانی کَلچَرُک یا آسہِ بَدَل کٲنٛسہِ کٲشرٮ۪ن ہُنٛد فضوٗل کَلچَرُک کانٛہہ یا آسہِ تَتھ سۭتۍ. اگر یہِ تَتھ سۭتۍ کۄنٮ۪کٹ چھُنہ، أمِس چھِ برابر گژھان برٛین واش، اَکھ اَثر انداز گژھان. تَوَے چھُ ضوٚرَتھ اَکھ اِنسان کَرِ اِصلاح. یِم ٲسۍ 7 چیٖز یِمو سۭتۍ أسۍ اِصلاح کَرِ. وۄنۍ کٕم وسیٖلہٕ چھِ؟ گۄڈنیُک وسیٖلہٕ یُس زَن چھُنہ اَسہِ، یعنی أسۍ وٕچھو تِم سٹینڈاڈٕس اِصلاح کَرنٕکۍ، گۄڈنیُک چیٖز چھُ اَمہِ برونٛہہ اَسہِ یاد تھاوُن، سُہ گوٚو کہِ اِصلاح چھُ یِوان کَرنہٕ صلاح المجتمع یبدأ بصلاح الفرد والأسرة. سماجٕچ اِصلاح کَر گژھِ؟ أسۍ چھِ نفر 50، ہر اَکہِ گَرٕ منٛز درٛاو نفر اَکھ اَکھ، یُس یہِ گَرٕ منٛز نفر درٛاو، اَکھ اَکھ نفر، یہِ چھُ مٲنۍ تو اَکھ عمارت اَکھ، اَکھ اَکھ سیٖر اَکھ، اَکھ اَکھ سیٖر چھِ أسۍ اَمہِ سماجٕچ. گوٚو اَمِچ شروٗعات چھِ گژھان پانہٕ، گۄڈٕ کَرٕنۍ اِصلاح پانَس اور دوٚیِم کَرٕنۍ اِصلاح پنٛنٮ۪ن گَرِکٮ۪ن، پنٛنٮ۪ن گَرِکٮ۪ن اَمہِ برٛونٛہہ گۄڈٕ پانَس. یِہوٚے چھُ اللہ تعالیٰ کَران قُرآنِ کٔریٖمَس اَندَر بیان اَسہِ، اِن اللہ لا یُغیر ما بقومٍ حتّٰی یُغیر ما بأنفسهم. اللہ تعالیٰ چھُنہٕ توٚتانۍ کُنہِ قومَس ڈالان یوٚتانۍ تِم پَنُن پان ڈالان، توٚتانۍ شیران تِمَن تبدیٖل کَران یوٚتانۍ تِم پَنُن پان تبدیٖل کَران. بہٕ چھُس دَپان ہے أسۍ کَرو ہُہ، أسۍ کَرو یہِ، أسۍ کَرو یہِ. تَوَے چھُ تُہۍ دُنیاہَس منٛز یِم زَن پیغمبرو وغٲر چھِنہ اِصلاح کَرَن وٲلۍ وۄتھان، تِم کیٛازِ چھِ ناکام گژھان؟ تِم چھِ پَنٕنۍ زِندگی کَران أتھۍ منٛز صرف، تِم کیٛازِ چھِ ناکام گژھان؟ کیٛازِکہِ تِمَن چھی نہٕ پانَس اَندَر آسان اِصلاح، یہِ چھُ گۄڈنیُک چیٖز تِمَن، تِم چھِنہٕ پانہٕ آسان دُرُستہٕ کِہیٖنۍ. یۄس تہِ کَتھ رسول اللہ صلی اللہ علیہ وسلم سماجَس ؤنۍ نہ، زانٛہہ آیا یہِ شکایت یا چھا یہِ شکایت، پانہٕ کوٚر نہٕ تِمو سُہ؟ گوٚو تَوَے چھُ گۄڈنیُک چیٖز اِصلاح کَتھ چھِ کَرٕنۍ پانہٕ. اگر ہر أکِس بَچَس چھُ مول آسان رول ماڈَل،
ہر أكس بچس پن مول کیا آسان رول ماڈل کیا اس چھ ون کنن یت اس ونو کہ میون رول ماڈل چھ میون مول یا کا مول چھ ون کنن یوز دے فخر سان ہے بچس پنس بچس نمون برو کن رول ماڈل چینس گوڈنک چیز چھ گاری پٹھ پن نہ پان پٹھ بی گاری پٹھ تی چھ رب کران بین یا ایھا الذین آمنو کو انفسکم ایمان والو پن پان بچو ٹھیک و اہلیکم بی پن گھر وے نار نشن گو اللہ تعالیٰ کران بین پن پان تو گرک یہ ذمہ داری پن یوت پان نا کہین گت پہ گھان اصلاح سٹاٹ اتن بعض لوکھ وا تم کیا کران تم دان بنو کھانا پولیٹیکل پارٹی گوڑ پہ کرو باقی چیز پہ بنو مومنٹ کھا پہ کرو تمو چیز سب حاصل گھان کہین پیغمبر ہن تعلیمات چھ کی ون کم قواعد ان قواعدن ہندس بنیاد پہ اہس اصلاح کر نمبر اخ یہ پندہ ونو مختصر وار جلدی جلدی رسوخ الایمان فی قلوب الافراد المجتمع گوڈنک دلن من پختہ کر لوکن ہند ایمان اگر لوکن ہند دلن من پختہ گو ایمان یہ قرآن کریمن کور صحابہ کرامن مکی زندگی اندر آئی نا سماجی مسائل بیان کرنا تت کیا بیان کرنا ایمانیات اخرت پہ ایمان تقدیرس پہ ایمان رسولن پہ ایمان اللہ تعالیٰ پہ ایمان گو یہ ایمان ات من اطاعت ات من یعنی اللہ تعالیٰ یعنی توحید شرک نشان رکاوٹ امچ سمپل مثال رسول اللہ صلی اللہ علیہ وسلم سوز معاذ ابن جبل یمن سس اخ یہودین ہن سوسائٹی اخ تت تمس اصلاح کریں تمس فرمو نبی صلی اللہ علیہ وسلم فرموس یا معاذ چھ گھن وول اہل کتابن نشن یل ث گھسک کیا کر گوڑ ٹھے ورن چیزن ہند خیال تھو نمبر اخ فرموس تھل یقن اول ما تدعوهم الیہ شہادۃ ان لا الہ الا اللہ گوڈنچ کت کر تی لا الہ الا اللہ توحید ایمان شرک گھن روزن ات اگر یہ مون ہے تیل نماز اگر یہ مون ہے تم پتن زکات اگر یہ ام پتن پتہ کر زن ظلم تم مزن کنسی ست گئی یہ ظلم کر زن کہین ام برو زکات دیزی تم برو نماز تم برو توحید توحید گھس آن راسک یہ گوڈنچ ذمہ داری یس سماج اندر آسک یہ گوڈنچ بنیاد یہ کور رسول اللہ صلی اللہ علیہ وسلم یل تم مکہ اندر آئے نا تمو کر سالم لوگ جمع ام پتہ وون نبی سم فرمو بہ اگر ونو تہ عذاب یو تہ یم سات جائے مخالفت کر کے سو لوکو مگر نبی سم بازاروں مز پکان اس یوان مسند احمد اندر تم اس ونان یا ایھا الناس اے تمام لوکو قولوا لا الہ الا اللہ انو ایمان لا الہ الا اللہ پٹن کرو پر کرو پریو اختیار تفلحو تہ گسو کامیاب تم دپان کہ تروا پن معبود لشاعر مجنون یمس مجنون دیوان سندس وننس پہ و گوڈنک چیز اگر سماج اندر شرک کفر یہ کر ختم اتیزم یہ کر ختم یا تہ الحاد فکر یہ کر ختم نفاق اعتقاد یہ کر ختم یہ گوڈنچ دعوت اگر ام برو بدل کم کر بدل کم ام برو کر سمجھن گھس سوری عمارت خراب یہ سوری عمارت برباد اگر بدل کم کر کی پیغمبر ہن بنیادی دعوت یہ دم ات سماج اندر اصلاح کت کن گھس سہ گو طاعت الرسول مطلقن رسول اللہ صلی اللہ علیہ وسلم سن اطاعت گھس گھن انکنڈیشنل اطاعت تمام شعون تمام معاملات اندر یعنی کھا انسان امس دپو عقید اللہ تعالیس متعلق اللہ تعالیس متعلق یہ عقید تاؤن یہ دپ بکاز مان دس فرمو رسول اللہ صلی اللہ علیہ وسلم گا مون ام حاکم پن یعنی محمد رسول اللہ صلی اللہ علیہ وسلم امس ونو عبادت یت کن کر نماز یت کن پر زکات یت کن دن روز یت کن تاؤن حج یت کن کر دپ بکاز مان حج ات کن امس ونو کیاز کی ات کن فرمو رسول اللہ صلی اللہ علیہ وسلم گا امس مان حجس اندر زکات اندر نماز اندر روزن اندر تہارس اندر تمام عبادت عبادت کن بابس اندر تک امس مان پن رول ماڈل تہذ اطاعت کر رسول اللہ صلی اللہ علیہ وسلم اور تریم چیز امس اطاعت کر رسولس مس انکنڈیشنل یعنی اتن کھانا شرط تاؤن سہ گو پن معاملات اندر تجارت کت کن پہ کریں کس جائز کس جائز کیا حلال کیا حرام یہ سوری کر تائ رسول اللہ صلی اللہ علیہ وسلم یہ گھس تیل گھس اصلاح اگر ات سماج اندر یت لوگ بنان یہ مزاج بن اور یہ اصلاح یہ کم یہ کرنا اور اتھے کن اخلاقیات اندر کت یہ ون رت اخلاق کت یہ ون بر اخلاق امیک نمون تہ رسول اللہ صلی اللہ علیہ وسلم چاہے عقیدن اندر چاہے عبادات اندر چاہے معاملات اندر چاہے اخلاقیات اندر چاہے سیاست اندر چاہے جہاد اندر تمام معاملات اندر گھس مان رسول اللہ سن اطاعت انکنڈیشنل یعنی اگر یہ دپی کنس اطاعت مالس ماج اطاعت ات امس وچن خبر ات مزہ نافرمانی کنس گسان رسول سن نافر امس وچن ات جائے مگر نبی سم سطاعت اندر امس کنس وچن امس ووت حدیث امس رٹن یہ گئی اصلاح تیل ان لوکن ہند دل مسرت اگر ان یعنی تربیت آس اور تریم چیز سہ گو اتباع سبیل اہل الحق اس
چھِ اہلِ حقن ہٕنٛز وَتہِ کَرٕنۍ پیروی. یہِ چھِ أسۍ آسان رب العالمیٖنَس منٛگان بار بار قرآنِ کریٖمَس اَندَر، اِہدِنَ الصِّرَاطَ الْمُسْتَقِيمَ صِرَاطَ الَّذِينَ أَنْعَمْتَ عَلَيْهِمْ، اے رۄبا اَسہِ کَر صِرَاطِ مُسْتَقِيمٕچ ہِدایت. پَتہٕ چھُس وَنان پانَے تِم کٕم چھِ سُہ وَتھ کٕہٕنۍ چھِ یعنی یِمَن ژےٚ اِنعام کوٚرُتھ. رۄب چھُ کَران پانَے بیان تِم کٕم چھِ، اَنبِیٖن وَصدیٖقیٖن وَشُہدا وَصالِحیٖن. گوٚو اَسہِ گژھن آسٕنۍ رول ماڈَل، گٔے پیغمبر ٲسۍ تھی، دوٚیِم گٔے اَسہِ گژھن رول ماڈَل آسٕنۍ صحابَے کِرام. صحابَے کِرام کیٛاہ ٲسۍ کَران، تِم کِتھ کٔنۍ ٲسۍ زِندگی بَسَر کَران، یہِ گژھو أسۍ آسٕنۍ پنٛنِس سماجَس اَندَر پھٔہلاوان. تیٚلے چھِ اِصلاح سٲنِس سماجَس، نَتہٕ چھُنہٕ کٕہٕنۍ تہِ اَتھ اَندَر اِصلاح. یِہوے چھُ اَتھ اَندَر اَسہِ بوٚڑ چیٖز. اور ژوٗرِم التعاون فی الخیر، یعنی کُن متعاونن بالخیر، سُہ آسا بَنان اَکھ أکِس، ژوٗرِم چیٖز سُہ بَنان اَکھ أکِس مَدَدگار خٲر کِس کامٮ۪ن اَندَر. کیٛازِ یِہوے آو تہِ اَسہِ وَننہٕ قرآنہِ کریٖمَن کوٚر وَتعاونوا علی البر، سٲلِم مِلِتھ کٔرِو اَکھ أکِس نیکٮ۪ن ہِنٛزَن کامٮ۪ن اَندَر مَدَد. وَتعاونوا علی البر والتقوى، تقوا چھِنہٕ کامٮ۪ن اَندَر. ولا تعاونوا علی الاثم والعدوان، اگر چٲنِس گامَس اَندَر کانٛہہ درسگاہ چَلاوان چھِ، کانٛہہ اِجتِما کَران چھِ، کانٛہہ نیکی ہٕنٛز کٲم کَران چھِ، یا کانٛہہ بَچَن پَرناوان چھِ، یہِ کٲم یُس زَن چھُ یِمَن بَن مَدَدگار. اگر نہٕ بَنیٛاکھ کِہیٖنۍ، ژٕ چھُکھ سماج لوٗران، ژٕ چھُکھ اِسلٲمی سماجَس زَخ واتناوان، ژٕ چھُکھ برابر تٔمِس کیٚمہِ سٕنٛدِ پٲٹھۍ یُس کُنہِ یعنی فصلَس لَگان چھُ اَتھ چھُ وارٕ وارٕ یہِ پھٔہلاوان، ژٕ چھُکھ سُے اَکھ کھۄڈٕ کیوٚم اَکھ، سُے گَنٛدٕ کیوٚم اَکھ، اگر نہٕ ژٕ سماجَس اَندَر نیکو کارَن مَدَدگار بَنیٛاکھ. نیکو کار چھُ کانٛہہ تہِ آسان، کانٛہہ شخص چھُ تِجارت کَران نیکو کٲری اَندَر، أمِس دِ یِہوٚے مَشوَر، کَر ژےٚ چھُے ٹھیٖک یہِ، مہٕ دِس بُرٲیی ہِنٛدۍ مَشوَر کِہیٖنۍ، ہر اَکہِ اعتبار. کیٛازِ رۄبَن کوٚر بیان تعاونوا علی البر والتقوى ولا تعاونوا علی الاثم والعدوان، یِتھَے کٔنۍ کوٚر رب العالمیٖن بیان ولا تفسدوا فی الارض بعد اصلاحها، زٔمیٖنَس اَندَر رٕژر أنِتھ اِصلاح کٔرِتھ ٲسۍزیو نہٕ زٔمیٖن اَندَر فساد پھٔہلاوان کِہیٖنۍ. گوٚو سَپوٹَر بَنُن اَکھ أکِس، یہِ چھُنہٕ مطلب کہِ کینٛژَن لوٗکَن کھوٚت کَلَس پٮ۪ٹھ، نہ، سَپوٹَر چھُ بَنُن. سَپوٹ چھُ یِوان کَرنہٕ پانہٕ یِمَن سۭتۍ وقت دیُن، پانہٕ یِمَن ٹایم دیُن، اور پانہٕ یِمَن مَشوَرٕ دِنۍ، پانہٕ کُنہِ ساتَن مٲلی ضوٚرَتھ سُہ مٲلی معاونت یِمَن کَرٕنۍ، تَمہِ اعتبار کَرٕنۍ اَتھ اَندَر. اور اَتھ اَندَر چھُ یِوان تعاوُن ناس، لوٗکَن تعاوُن کَرُن یِم زَن حاجَت منٛز لوٗکھ آسَن، تَمہِ خٲطرٕ چھُ بٮ۪سٹ یُس پیغمبر سُمو کوٚر سٮ۪ٹ اَپ بیتُل مال. بیتُل مال کیٛازِ بَنو نبی سُمو، اگر نہٕ تٕہٕنٛدِس گامَس اَندَر، تٕہٕنٛدِس سوسایٹی اَندَر فَنٛگشَنَل بیتُل مال اوس کِہیٖنۍ، فَنٛگشَنَل بیتُل مال چھُ کِہیٖنۍ، سَمجھُن گژھِ تُہُنٛد سماج چھُ مۄکلیومُت، یہِ چھُ بُرباد گوٚمُت، یَتھ اَندَر چھُنہٕ کٕہٕنۍ تہِ خٲر وٕنہِ یُس زَن أسۍ ہٮ۪کو ؤنِتھ کہِ خٲر چھِ، یہِ خٲر چھُ وٕنہِ واریاہ کَمزور. تیٚلہِ گوٚو خٲر آسہِ کُنہِ تہِ، خٲر چھُ وٕنہِ تہِ سماج اَندَر موٗجوٗد، مگر اگر نہٕ بیتُل مال آسہِ کِہیٖنۍ، لوٗکَن ہٕنٛدٮ۪ن حاجاتَن ہُنٛد خیال آسہِ یِوان تھاونہٕ کِہیٖنۍ، سَمجھُن گژھِ کہِ أسۍ چھِ واریاہ کَمزور، تیٚلہِ چھِ اَسہِ ضوٚرَتھ اَمہِ چیٖزٕچ. یِتھَے کٔنۍ چھِ اَسہِ ژوٗرِ پٲنٛژِم چیٖز، سُہ گوٚو تعسیٖس المعصوٗم دوران. ہر أکِس اِنسانَس گژھِ آسُن أچھَن منٛز گاش، اَنٮ۪ر گوٚژھ نہٕ آسُن سوٚمُن بُکمُن أمیٖن. ہر أکِس اِنسانَس گژھِ آسُن کَنَن ہوش، زوٚر گژھِ نہٕ آسُن کِہیٖنۍ. سُہ کیٛاہ مُراد گوٚو، ہر اَکھ گژھِ آسُن کوٗششہِ اَندَر پنٛنہِ پنٛنہِ اِستطاعت مُطابِق، کَمہِ خٲطرٕ، ٲخرَت چہِ تیٲری خٲطرٕ. اگر تُہۍ لٔبِو کُنہِ جایہِ اَتھ سماجَس اَندَر چھُ تِجارت چھِ ٹھیٖک پٲٹھۍ چَلان، باقٕے سٲلِم چیٖز چھِ ٹھیٖک پٲٹھۍ چَلان، مگر موتھا وۄتھا چھَنہٕ یاد کٲنٛسے، ٲخرَت تہِ چھِنہٕ فِکِر اَتھ جایہِ کٲنٛسے اَتھ سماجَس اَندَر، دُنیٲیی تِجارت چَلان ٹھیٖک، ظُلُم چھُنہٕ چَلان کِہیٖنۍ، باقٕے چیٖز چھِنہٕ چَلان کِہیٖنۍ، مگر ٲخرَتُک تَصوُر چھُنہٕ، قبر چھُنہٕ یاد کِہیٖنۍ، یہِ چھُیی نہٕ تَصوُر کہِ مےٚ چھُ رۄبَس برونٛہہ کَنہِ کھڑا گژھُن، ٲخرَتٕچ زِندگی چھُنہٕ تَصوُر کِہیٖنۍ، یہِ زِندگی بَنٲو یِمو ٹھیٖک. مِثال تُہۍ دٔپِو ہے کانٛہہ زٔمیٖن، کانٛہہ دُنیاہَس منٛز چھِ کانٛہہ مُلُک، مِثال اَمریٖکہ، اَمریٖکاہَس اَندَر کانٛہہ جاے چھِ، کانٛہہ سٹیٹ تِژھ یا کانٛہہ خطہٕ چھُ تیُتھ یَتھ جایہِ اَمَن چھِ، مگر تِم چھِ ایتھیٖسٹ، تِم چھِ ایتھیٖسٹ، یا تِمَن چھُیی نہٕ ٲخرَس پٮ۪ٹھ تَصوُر، سَمجھُن گژھِ یہِ سوسایٹی چھُیی نہٕ أسۍ وَنان. أسۍ چھِ وَنان اَتھ سوسایٹی اَندَر چھِ تبدیٖلی اَننٕچ ضوٚرَتھ. گوٚو یَتھ سماجَس اَندَر نہٕ ٲخرَتٕچ فِکِر آسہِ لوٗکَن اَندَر غٲلِب کِہیٖنۍ، ٲخرَت آسہِ ذہنَس اَندَر کِہیٖنۍ راسِک گوٚمُت کِہیٖنۍ، سَمجھُن گژھِ تَتھ سماجَس چھُ ضٔروٗرت اِصلاح کَرنٕچ. کیٛازِ رۄب العالمیٖن کوٚر بیان بَل تُؤثِرُونَ الحیاتَ الدُّنیا، بلکہِ تُہۍ چھُو دُنیٲیی زِندگی دِوان پرٛٮ۪فرَنٕس، أتھۍ دِوان زیادٕ دھیان، وَلآخِرَةُ خَیْرٌ وَأَبْقَى، یُس زَن ٲخرَت چھِ سُے چھُ بہتر اور سُے چھُ باقٕے روزَن واجیٚنۍ، یہِ چھُ سون فوکَس. گوٚو اگر ژےٚ گَرِ ٲسی بیٚنہِ، موج ٲسی، گامَس اَندَر ٲسی کانٛہہ نَفَر، أمِس چھُنہٕ ٲخرَت یاد پٮ۪وان کِہیٖنۍ، ژےٚ چھُے تیٚلہِ اِصلاح کَرٕنۍ اَتھ گامَس اَندَر، اَتھ گَرَس اَندَر، أمِس نَفرَس، أمِس اولادَس، أمِس مٲلِس یا أمِس رِشتہٕ دارَس، اگر أمِس ٲخرَت تَصوُر چھُنہٕ کِہیٖنۍ. یہِ چھُ بُنیٲدی کہِ دیٖنہِ اِسلامٕچ تعلیٖماتَن ہُنٛد مقصد. پَتہٕ دیٖنہِ اِسلام چھِ یِمَن، ییٚلہِ أسۍ وَنان چھِ یہِ گوٚو اِسلٲمی سوسایٹی ہُنٛد مقصد، یِم أسۍ ژور چیٖز کٔرۍ اَتھ بیان کہِ اَتھ اَندَر گژھن یِم چیٖز گژھٕنۍ، أتھۍ منٛز چھِ یِوان اَتھ سماجَس اَندَر یی اَمُن، اَتھ اَندَر یی سکوٗن، اَتھ اَندَر یی راحت، اَتھ اَندَر یی قرار، یِم چھِ جُزوی چیٖز. بُنیٲدی چیٖز چھِ اگر اَتہِ فاقَے آسَن سٲلِم لوٗکھ، فقر و فاقہ، مگر سٲلِم گژھن آسٕنۍ توحیٖد وٲلۍ،
یہ چھُ اصلاح. اگر اتہِ سٲلِم چھُ توحید وغٲر شِرکَس اندر چھِ یِم مگر یِمَن چھُ زبردست سورُے کینٛہہ چلان، اتھ چھُنہٕ اصلاح، تیٚلہِ چھِ اصلاح کرنٕچ ضروٗرت اگر شِرک آسہِ اتھ جایہِ، اگر کُفر آسہِ اتھ جایہِ. گوٚو اصلاحُک مقصد گژھِ پتہ آسُن اصلاح کتھ جایہِ چھِ کرٕنۍ. واریاہ چھِ أسۍ یِہوے کہِ أسۍ چھِ دادٮ۪ن کران علاج مگر دود چھُنہٕ اسہِ پتہ آسان کِہیٖنۍ کُس دود کمہِ نویتُک چھُ، یہِ چھُ اسہِ سمجھُن. گوٚو امہِ اعتبار بنہِ اُسوے حسنہ. پتہٕ چھُ بیاکھ مسلہٕ، اصوٗل کٕم چھِ، کٕم اصوٗل چھِ تِم یِمن اصوٗلن ہِنٛدِس بُنیادس پٮ۪ٹھ انسٲنی سماجٕچ یا مسلمان سماجٕچ تعمیٖر یی کرنہٕ. کٕم اصوٗل، یِم کٔرۍ اسہِ چیٖز بیان یِم گژھن اتھ اندر آسٕنۍ؟ قرآنہِ کریٖمن کوٚر بیان، قرآنہِ کریٖمن کوٚر بیان واضح اسہِ، والعصر ان الانسان لفی خسر. اسہِ چھُ بوٗزمُت اکثر یہِ اللہ تعالیٰ چھُ قسم ہاوان ان الانسان لفی خسر، بے شک چھُ انسان پوٗرٕ خسارس منٛز. فی خسرین یعنی أمِس چھُ ہر اندٕ خسار، یہِ نیرِن امہِ خسار منٛز. اتھ خسارس اندر چھُ پتہٕ تفاوت، کٲنٛسہِ کم کٲنٛسہِ زیادٕ. امہِ خسار منٛز نیرنہٕ خٲطرٕ چھُ امام ابن القصیر چھُ کران رحم اللہ، وٕچھو صحابن ہُنٛد تیٚلہِ تِم یہِ سورُے مرغہٕ بران ٲسۍ، وَنان چھِ ییٚلہِ اکھ صحابی بیٚکِس صحابیَس مِلان اوس، سُہ اوس نہٕ توٚتانۍ مِلان یوٚتانۍ گۄڈٕ اوس وَنان گۄڈٕ پَر یہِ سورُے مُبارکہ. تِم ٲسۍ اکھ أکِس یاد پاوان یہِ سورت العصر، کیازِ نجات چھِ أتھۍ اندر، کامیٲبی چھِ أتھۍ اندر. امام شافی صٲبن کوٚر بیان رحمہ اللہ، دوٚپُن اگر لوٗکھ یِہوے اکھ سورُے مُبارکہ نٲزِل آسہِ ہے گوٚمُت، یہِ اوس کٲفی لوٗکن پٮ۪ٹھ حُجت قٲیِم کرنہٕ خٲطرٕ. یعنی اللہ تعالیٰ وَنہِ ہا صُبحن ژےٚ اوٚنتھا ایٖمان، اتھ اندر چھُ آمُت ایٖمانُک تذکر، اَسہِ عمل کٔرتھا اتھ اندر چھُ آمُت وَننہٕ. اَسہِ اللہ تعالیٰ ہن کوٚر بیان ژور چیٖز چھِ یِمو سۭتۍ اکھ اِنسان یا کامیاب گژھِ. گۄڈٕنٮ۪تھ اِلَّا الَّذِینَ آمَنُوا ایٖمان، اَتھ ایٖمانَس اندر چھُنہ سٲلِم چیٖز یِوان. گوٚو گۄڈنیُک چیٖز چھُ یِہوے وَعَمِلُوا الصَّالِحَات، صالح عملہٕ آسان اَتھ اندر، اَتھ اندر یہِ نٮ۪ماز باقٕے چیٖز. وَتَوَاصَوْا بِالْحَقِّ، حقہٕ چھِ اَسہِ تلقیٖن، یُس اَسہِ ترٛیٚیِم چیٖز نُقطہٕ چھِ اَتھ اندر. اور ژوٗرِم وَتَوَاصَوْا بِالصَّبْر، یِم آسان صبر لٲزِم رٔٹِتھ، پانہٕ تہِ اور باقین تہِ آسان تعلیٖم دِوان. یَتھ آیتہِ مُبارکَس اندر چھُ یِتھ کٔنۍ عبدالرحمٰن ناصر سعدی چھِ کران رحمہ اللہ، گۄڈنِکۍ زٕ چیٖز چھِ اِنسان کَرِ پَنُن پان کٲمِل، اوٚنُن ایٖمان، بیٚیہِ کَرن نیک عملہٕ، گوٚو نہ پانہٕ کٲمِل. دوٚیِم چیٖز چھِ یہِ کَرِ باقیَن تہِ کٲمِل، اَدَے گژھِ اِنسان کٲمِل. گوٚو أمِس چھِنہٕ صرف پَنٕنی یٲژ فِکِر کَرٕنۍ کینٛہہ، پَتہٕ آو ترٛیٚیِم چیٖز وَننہٕ، یہِ آسہِ حقٕچ تلقیٖن کَران، کٔمِس چھَس کَرٕنۍ باقیَن، اور یہِ آسہِ صبرٕچ باقیَن تلقیٖن کَران، گوٚو پانَس سۭتۍ سۭتۍ یہِ آسہِ ہُمَن تہِ کَران. گوٚو گۄڈنِکیو دۄیو ایٖمان تہٕ عملہِ صالحہ سۭتۍ گژھِ یہِ پانہٕ مُکمل، اور وَتَوَاصَوْا بِالْحَقِّ وَتَوَاصَوْا بِالصَبْرِ سۭتۍ گژھِ یہِ کَرِ یہِ سوسایٹی مُکمل، اَدَے گژھِ یہِ پانہٕ مُکمل اگر أمِس اندر ژۄنوٕے چھِ خوٗبی یِن. گوٚو أمِس اندر کیٛاہ آسان؟ پانہٕ تہِ چھِ یہِ ٹھیٖک، یہِ آسہِ باقیَن تہِ کَران ٹھیٖک. یی ووٚن سورت العصرن، سورت العصرس اندر چھُ یِہوے پیغام، پانہٕ تہِ اور یہِ آسہِ باقیَن تہِ وَنان تُہۍ روٗزِو سا ٹھیٖک. وۄنۍ چھِ اَکھ سوال اَکھ، مَنِل مُصلح، اِصلاح کَرَن وول کُس چھُ؟ یا امہِ برونٛہہ گۄڈٕ یہِ سوال، یُس یہِ اِصلاح کَرَن وول چھُ، یُس یہِ سماج سُدارَن وول چھُ یا سوسایٹی سُدارَن وول چھُ، اَسہِ نِش کُس چھُ اُسوا؟ کانٛہہ چھا دُنیاہَس منٛز تیُتھ نفرا آمُت ییٚمۍ پوٗرٕ سماج بدلو، تَلُک پٮ۪ٹھ کوٚرُن سماجَس، یَتھ أسۍ چھِ وَنان وٕنکٮ۪ن اِنقلاب وغیرہ وغیرہ، یِم چیٖز چھِ أسۍ وَنان. مگر کانٛہہ شخص چھا تاریٖخَس اندر سُہ ییٚمہِ سماج بدلو پوٗرٕ پٲٹھۍ؟ سُہ چھُ اَسہِ مانُن. سانہِ خٲطرٕ چھُ گۄڈنٮ۪تھ رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ امہِ پَتہٕ انبیاء کرام. مگر رسول اللہ صلی اللہ علیہ وسلم چھُ واقعی، کیٛازِکہِ نبی صلی اللہ علیہ وسلمو بدلٲو سوسایٹی اکھ پوٗرٕ پٲٹھۍ. گوٚو سانہِ خٲطرٕ چھُ نبی صلی اللہ علیہ وسلم برونٛہہ ٲسۍ سوکریٹس اوس، تِمن برونٛہہ اوس ایرسٹو اوس، باقٕے ٲسۍ فلسف وٲلۍ ٲسۍ واریاہ. وٕنکیٚنَن چھِ یِم اَسہِ سوشالجی چھِنہ پَران آسان لٔڑکہٕ، ٹھیٖک چھُ، یہِ چھُ اصل چیٖز اکھ پَرُن، مگر کُنہِ ساتہٕ چھُ یہِ شخص یہِ سَمجان یہِ دیٖندار یا عٲلِم یا مولوی یا اہل علمن ہُنٛد بیان کَرُن، یہِ سَمجان یِمَن آسہِ نہٕ پَتہٕے کینٛہہ، یِمَن کَتہِ گٔے پَتہ سوسایٹی منٛز چھِ یی چیٖز، أمِس چھِ یِم یِم چیٖز، أمِس چھِ آسان پوٚرمُت سوشَلِزم، کومنِزم، کیپٹَلِزم، باقٕے باقٕے چیٖز، أمِس چھِ آسان تِم کَنسیٚپٹ پٔرمٕتۍ، تِمَن کَنسیٚپٹَن ہِنٛدِس بُنیادَس پٮ۪ٹھ چھِ آسان أمِس اَکھ اِمیج بَنیمٕژ ذہنَس اندر، پَتہٕ چھِ یہِ سَمجان، دَپان چھُ نہ اگر سا سوکریٹَن یہِ دیُت، یہِ پرٛنسِپٕل دیُت، اگر ہُم دیُت یہِ پرٛنسِپٕل سوشالجی اندر، یِم گٔژھِن ایٚپلاے کَرنہِ. اور واریاہ لوٗکھ چھِ یِہوے پٔرِتھ اَسہِ دیٖن نِش ژَلان، واریاہ لوٗکھ چھُ بدقسمتی اکھ، تِم چھِ یِہوے ژٔلِتھ دیٖن نِش ژَلان، یِہوے پٔرِتھ دیٖن نِش ژَلان، ییٚلہِ زَن یہِ گوٚژھ اِنسانَس مَدد کَرُن دیٖن سَمجھنہٕ خٲطرٕ، دیٖنَس اندر پختگی حٲصِل گژھنہٕ خٲطرٕ. رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سماجَس اندر ییٚمہِ ساتہٕ تُہۍ وٕچھِو زِنا اوسا کِنہٕ نہ،
بدکٲری تہِ ٲس، زِنا تہِ اوس، سوٗد تہِ اوس، ہر اکھ چیٖز اوس، یعنی اخلٲقی بُرٲیی تہِ آس، ظُلم تہِ اوس، قتل و غارت تہِ اوس، اِنسٲنی زُو تہِ ٲسۍ نہٕ محفوٗظ، مال تہِ اوس نہٕ محفوٗظ کِہیٖنۍ، عبادت تہِ ٲس نہٕ صحیح طور گژھان کِہیٖنۍ، ظٲلِم ٲسۍ بَنیمٕتۍ اکھ أکِس سۭتۍ، مگر یعنی یہِ چھُ سُہ سماج یَتھ سماجَس اَندَر بدکٲری آسہٕ عام، باقٕے چیٖز ٲسۍ گژھان عام، شِرک اوس، سٲلِم ٲسۍ شِرکَس اَندَر گِرفتار اکثر میجارٹی، مگر نبی صلی اللہ علیہ وسلم یُتھُے أمۍ سماجہِ منٛز درٛاے، یعنی گُزرے نبی صلی اللہ علیہ وسلم، یہِ سماج اوس پاک تہٕ صاف بنومُت نبی صلی اللہ علیہ وسلمو، اَتہِ اوس نہٕ کانٛہہ بدکار بدکٲری کَرَن وول کِہیٖنۍ، اَتہِ اوس نہٕ کانٛہہ زِنا کَرَن وول اَمہِ بدن کِہیٖنۍ، اَتہِ ٲسۍ نہٕ یِم چیٖز کِہیٖنۍ، گوٚو اَسہِ نِش چھِ اَکھ بوٚڑ بارٕ مُصلح روٗدمُت دُنیاہَس اَندَر، محمد رسول اللہ صلی اللہ علیہ وسلم، اَمہِ برونٛہہ بیٚیہِ باقٕے پیغمبر تہِ، تِہٕنٛز سٲرٕے زندگی چھِ یِہوٚے آسان، گوٚو ساروی کھۄتہٕ بوٚڑ بارٕ مُصلح چھُ انبیاء کِرامَن اَندَر محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھُے اَسہِ اصلاح کَرٕنۍ چھِ أسۍ چھِ نیران اصلاح کَرنہٕ خٲطرٕ، اَسہِ چھِ اصوٗل اللہ تعالیٰ دِوان لقد کان لکم فی رسول اللہ اسوۃن حسنہ، تِہٕنٛدِ خٲطرٕ چھُ اُسوۂ حسنہ رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ ژور نُقطہٕ، پٲنٛژِم نُقطہٕ، اہمیت کیٛاہ چھِ، اہمیت الاصلاح الاجتماعی، ضوٚرَتھ کیٛاہ چھِ اَمِچ، کیٛازِ چھِ اَسہِ دٮ۪ماغَس کٲم ہیٚنۍ، أسۍ چھِ یَلہٕ ترٛاونہِ، ذِمہٕ دٲری مَٹہِ ہیٚنۍ شانَن پٮ۪ٹھ، اَسہِ کیٛازِ چھُ یہِ کَرُن، اَسہِ کیٛازِ چھِ اِصلاح کَرٕنۍ، اَہن حظ وٕنۍکٮ۪ن یۄس زَن فِکِر چھِنہ لوٗکَن، وٕنۍکٮ۪ن کیٛاہ فِکِر چھُ، ہے بہٕ چھُس تہٕ یعنی بہٕ چھُس ژےٚ دِوان ژٕ کَر پَنٕنۍ زِندگی بَسَر، مےٚ دِ پَنٕنۍ زِندگی بَسَر کَرنہٕ، جِیو اور جیٖنے دوٗ مِثال، یعنی ژٕ تہِ روز تہٕ بہٕ تہِ روزٕ، ژٕ مہٕ کَر میٛانٮ۪ن مَسایلَن اَندَر اِنٹَرفِیَر کِہیٖنۍ، بہٕ کَرٕ نہٕ چانٮ۪ن مَسایلَن اَندَر اِنٹَرفِیَر، یِہوٚے چھُنہ آز سوسایٹی، آز چھِ یِہوٚے سوسایٹی، مِثال اگر کانٛہہ شخص أسۍ وٕچھو نٮ۪برٕ کَنی مسجِد منٛز نٮ۪بر نیٖرِتھ، کانٛہہ جوان وٕچھون یا کانٛہہ بُزرٕگ، أمِس دَپو ہے ژٕ کیٛازِ چھُنہٕ نِماز پَران کِہیٖنۍ، اَسہِ چھِ باسان یہِ شیم، بہٕ کِتھ کٔنۍ وَنہٕ أمِس، مےٚ کُس حق چھُ أمِس وَننُک، مےٚ کُس حق چھُ أمِس وَننُک، سُہ تہِ چھِ تورٕ کَران سوال، ژےٚ کٔمۍ دیُت نہٕ یہِ حق مےٚ وَننُک، ژےٚ کٔمۍ دیُت نہٕ حق مےٚ وَننُک، تَوَے أسۍ کَران اِسلٲمی سماجٕچ کَتھ، اِسلٲمی سماجٕچ کَتھ، اِصلاح کَرَن وٲلۍ، مگر اگر یِم پانہٕ آسَن نہ نیک، اللہ تعالیٰ دِیہِ یِمَن سارنٕے سَزا، سارنٕے رَٹٮ۪کھ، تَتھ برعکس اگر یہِ نیک آسہِ بیٚکِس دِوان دعوت، اللہ تعالیٰ چھِ کَڑان یِمَن اور ہُمَن چھِ دِوان سَزا، یہِ چھُ یعنی اَمیُک فٲیدٕ اَکھ بوٚڑ بار اَسہِ، یِتھَے کٔنۍ پٲنٛژِم چیٖز، رَبطُہُ بِالایمان، کیٛازِ چھُ اَسہِ فِکِر، أسۍ چھِ وَنان ہے لوٗکَن نیک بٔنۍ تو یا بُرٲیی ترٲے تو، یہِ کیٛازِ چھُ یہِ فِکِر، واریاہ دَپَن تۄہہِ چھا تۄہہِ کھوٚتمُت کَلَس، ییٚمۍ پوٚر نہ لا الہ الا اللہ أمِس چھِنہٕ چارَے اَمہِ وَغٲر، أمِس چھِنہٕ چارَے اَمہِ وَغٲر، بیٛاکھ گوٚو کوٗنٛٹ کٔلۍ بہٕ آسہِ کٲنٛسہِ پوٚرمُت پَتہٕ ہی آسٮ۪س نہٕ بہٕ کیٛاہ چھُس پَران، تٔمِس چھُنہٕ مَسلہٕ، کیٛازِ بیان کوٚر نبی صلی اللہ علیہ وسلمو، من رآ منکم مُنکر، ییٚمۍ تۄہہِ منٛز وٕچھ بُرٲیی کیٛاہ کَرِ، أچھ ٹُیا، أچھ ٹُیا، یہِ وَنان چھُس آز گام سماج چھُ وَنان ژےٚ ژےٚ کھوٚتیا کَلَس، پیغمبر صٲب فرمو أسۍ چھِنہٕ ٹُوٕنۍ، من رآ منکم مُنکر، ییٚمۍ وٕچھ بُرٲیی تۄہہِ منٛز کَرِ کیٛاہ، بیان کوٚرو گۄڈنیُکُے چیٖز، فل یُغیِّرُہُ بِیَدِہِ، سُہ ڈٲلِن پنٛنہِ اَتھٕ سۭتۍ یہِ، اَتھٕ سۭتۍ ہیٚکہِ مول پنٛنِس گَرَس اَندَر بَچَن پنٛنٮ۪ن لۄکٹٮ۪ن سَمبٲلِتھ، یا وقتُک حُکُمران، بہٕ ہٮ۪کہٕ نہٕ نٮ۪برٕ کَنۍ کٲنٛسہِ اَتھٕ سۭتۍ مطلب کانٛہہ چیٖز کٔرِتھ کِہیٖنۍ، یہِ چھُنہٕ مےٚ تانۍ یہِ کِہیٖنۍ، اَتھٕ سۭتۍ چھِ کینٛژھن لوٗکَن خاص حُکُمرانَن یا یِم زَن اَمِکۍ اَہل آسَن یا مول آسہِ أمِس آسان ماتحت بٔنۍ کِنۍ بَچہِ وغیرہ، وۄنۍ اگر نہٕ ژےٚ اَتھٕ سۭتۍ ڈولُتھ کِہیٖنۍ تیٚلہِ کوٚرُو بیان پھل یہِ گٔیرو بِلی سانہِ، تیٚلہِ زبٲنۍ سۭتۍ، زبان چھےٚ کھولٕنۍ کِنہٕ نہ، بنٛد چھےٚ تھاوٕنۍ کِنہٕ کھولٕنۍ چھِ، زبان چھِ کھولٕنۍ، پَتہٕ چھِ اَدب ہیٚچھِنۍ، یِتھ کٔنۍ ہیٚچھنٲے رسول اللہ صلی اللہ علیہ وسلمو، زبان اَندَر گژھِ نرمی آسٕنۍ، تَتھ اَندَر گژھِ مِٹھاس آسٕنۍ، تَتھ اَندَر گژھِ پیار آسُن، سَمجاونُک طٔریٖقہٕ گژھِ آسُن، یہِ چھُ الگ مَسلہٕ اَکھ، مگر کھولٕنۍ چھےٚ زبان کِنہٕ نہ، کَرٕنۍ چھِ کَتھ، کَتھ چھِ کَرٕنۍ، اور ترٛیٚیِم چیٖز کوٚرُکھ بیان فعلم یۄس تَتہِ فبہِ کَلبی، وۄنۍ اَگر نہٕ ژےٚ یہِ طاقت چھِ کِہیٖنۍ تیٚلہِ ترٛیٚیِم چیٖز ژےٚ چھِ بُرٲیی سَمجھُن، کَمہِ سۭتۍ یعنی دِلہٕ سۭتۍ، یعنی دِلہٕ سۭتۍ ژےٚ سَمجھُن یہِ واقعی چھِ بُرٲیی، اور یہِ امر بالمعروٗف چھُ علماء کَران بیان، اگر دیٖنہِ اِسلامَس شیٚیِم رُکُن آسہِ کانٛہہ تیٚلہِ آسہِ یِہوٚے امر بالمعروٗف و نہی عن المنکر، شیٚیِم رُکُن اگر آسہِ حج پَتَن یُس رُکُن چھُ جِہاد برونٛہہ، جِہاد برونٛہہ علماء کَران بیان، گوٚو یہِ چھُ اَکھ اہم چیٖز بُرٲیی رُکناونُک، تیٚلے بَنہِ نہ سماج مُسلمان سماج، تیٚلہِ نیرَن نہٕ اَتہِ رٕتۍ مُجاہِد، تیٚلہِ نیرَن نہٕ اَتہِ رٕتۍ لَڑَن وٲلۍ، تیٚلہِ نیرَن نہٕ اَتہِ رٕتۍ لوٗکھ، تیٚلہِ نیرَن نہٕ اَتہِ رٕتۍ ڈاکٹر، تیٚلہِ نیرَن نہٕ اَتہِ رٕتۍ اخلاقیت وٲلۍ لوٗکھ، تیٚلے نیرَن اَتھ جایہِ یِم، اور اگر نہٕ یہِ چیٖز گٔے، پَتہٕ کوٚر بیان نبی صلی اللہ علیہ وسلم فرمو ذالک اضعف الایمان، یہِ چھُ ایمانُک واریاہ کمزور تریٖن درجہٕ، گوٚو یہِ ایمان رُکناوُن، یہِ بُرٲیی رُکناوُن کَتھ سۭتۍ چھِ واٹھ تھاوان، میٲنِس ایمانَس سۭتۍ،
اگر مےٚ ایٖمان اوٚن تیٚلہِ چھِنہٕ مےٚ أچھ تھاونہِ بنٛد، تیٚلہِ چھِ مےٚ کم سے کم چھِ مےٚ کیٚنٛہہ نَتہٕ کیٚنٛہہ کَرُن، بُرٲیی کم سے کم نفرت اَتھ سۭتۍ، نفرت اَتھ بُرٲیی سۭتۍ، اور بُرٲیی کَرَن والٮ۪ن سۭتۍ تہِ حسبی قُدرا یعنی حسبی اِستطاعت نفرت تِمَن سۭتۍ. گوٚو مُسلمانَس چھِ کوٗشِش کَرٕنۍ ضروٗر یہِ گژھِ بُرٲیی رُکناوٕنۍ. یہِ فرموس نبی صلی اللہ علیہ وسلم، من رآ منکم منکر یٔمۍ وُچھ فل یُغیرہ بیدِہِ، سُہ ڈٲلِن یہِ، اگر نہٕ کم سے کم دِلہٕ سۭتۍ. اور یہِ چھُ ساروی کھۄتہٕ کمزور تٔریٖن ایٖمانُک یعنی حِصہٕ اَکھ، گژھِ سٲنِس ایٖمانَس سۭتۍ تعلُق تھاوان. یہِ چھِنہٕ چٔٹۍ مولوی صٲب ترٛاوان تۄہہِ کَلَس پٮ۪ٹھ کِہیٖنۍ، یہِ اَسہِ کوٚر وٕنکٮ۪ن اِجتِما تہٕ بہٕ ژھٕنو تۄہہِ کَلَس پٮ۪ٹھ ذِمہٕ دٲری اَکھ ترٲیِتھ. یہِ فرمو اَسہِ رسول اللہ صلی اللہ علیہ وسلمو، ییٚمِس اِنسانَس ایٖمان چھُ اللہ تعالیٰ پٮ۪ٹھ لا الہ الا اللہ، ییٚمِس ایٖمان چھُ محمد رسول اللہ صلی اللہ علیہ پٮ۪ٹھ، ییٚمِس ایٖمان چھُ ٲخرَتَس پٮ۪ٹھ، تٔمِس چھُ ضروٗرت کہِ سُہ گژھِ پنٛنِس ایٖمانَس رٲچھ کَرُن. یہِ چھُ رب العالمین کَران اَسہِ بیان کہِ یا ایُہا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون. ایٖمان والیو، اللہ تعالیٰ سُنٛد تقوا کٔرِو یہِ اِختیار، یِتھ کٔنۍ تقوا چھُ شوٗبہِ اِختیار کَرُن، تِتھَے کٔنۍ کٔرِو حق ادایگی تَمِچ. اَمہِ منٛز کَرا بہٕ، یہِ نہٕ مٔرِو تُہۍ مگر گٔژھِو آسٕنۍ فرما بردار تہٕ مُسلمان. گوٚو مَرنہٕ وِزِ تہِ گژھِ ایٖمان آسُن أکِس اِنسانَس سۭتۍ. تَتھ اَندَر چھُ اگر اَکھ اِنسان بُرٲیِن منٛز واریاہ زیادٕ گوٚو، أمِس چھُ ایٖمان کمزور گژھان. گۄڈٕ چھُ نۄقصانُک درجہٕ آسان، پَتہٕ چھِ نواقِزَن ہُنٛد درجَس تام واتان. اللہ تعالیٰ بَچٲیِن اَسہِ. اور ژوٗرِم، سُہ گوٚو ضروٗریتُن دیٖنِیہ، یہِ چھُ دیٖنی ضروٗرت. اگر سٲنِس سماجَس اَندَر دیٖن آو، وۄنۍ آو دیٖن اَسہِ، گٔے اِسلٲمی خِلافت قٲیِم، پَتہٕ تہِ چھِ ضروٗرت یہِ نیسَسِٹی. اللہ تعالیٰ کَران قرآنِ کریٖمَس اَندَر بیان، الذین ان مکناہم فی الارض اقاموا الصلاة وآتوا الزكاة وامروا بالمعروف ونهوا عن المنكر ولله عاقبة الامور. رب چھُ کَران بیان، اگر یِمَن اللہ تعالیٰ زٔمیٖنَس اَندَر حکوٗمت دی، یِمَن دِی اللہ تعالیٰ پاوَر زٔمیٖنَس اَندَر، یِمَن آو وۄنۍ طاقت، اَمہِ پَتہٕ اللہ تعالیٰ کَران بیان، تیٚلہِ کیٛاہ چھِ ذِمہٕ دٲری گۄڈنِچ؟ اقام الصلاۃ، نِماز کٔرٕکھ قٲیِم، گٔے پنٛنہِ خٲطرٕ یہِ. وَ آتَو زکات، اَتھ زکاتَس اَندَر یہِ چھِ پَنٕنۍ اَکھ عبادت اَکھ، پَتہٕ چھِ فٲیدٕ لوٗکَن مگر پَنُن عبادت اَکھ، کوٚرُن پَنُن پان. اللہ تعالیٰ کوٚر ترٛیٚیِم چیٖز بیان، وَ امروا بالمعروف ونهوا عن المنکر. اَمہِ پَتہٕ چھِ ترٛیٚیِم چیٖز، یِم کَرَن نیکی ہُنٛد حُکُم بُرٲیی نِش رُکناوان. گٔے چھِ ضروٗرتُن دیٖنِیہ، دیٖنی ضروٗرت اَکھ. اگر دیٖن آو تہِ، دیٖنی خِلافت تہِ میج، حکوٗمت تہِ میج، تمہِ باوجوٗد تہِ چھِ اَتھ سماجَس اَندَر یہِ کٲم کَرٕنۍ. یِتھ کٔنۍ صحابہِ کِرام ٲسۍ رِضوان اللہ تعالیٰ علیہِم اجمعیٖن، دیٖن آو مدیٖنہچہِ بٔستی اَندَر، تِم ٲسۍ اِسلٲمی سوسایٹی اَندَر روزان، اِسلٲمی حکوٗمت ٲس، مگر تمہِ باوجوٗد چھُ ابوٗ بکر رضی اللہ عنہ اَژان اَکہِ ساتَن گَرٕ، ابوٗ بکر رضی اللہ عنہ، اَتہِ چھِ وٕچھان کینٛہہ بٔچی چھِ گٮ۪وان، سُہ چھُ کَران یِمَن بیان، ییٚلہِ وٕچھُن نہ بُرٲیی گژھان، تٔمۍ کٔر نہٕ زبان بنٛد کینٛہہ، تٔمۍ ووٚن یَتھ گَرَس اَندَر، نبی صلی اللہ علیہ وسلم سٕنٛدِس گَرَس اَندَر چھا، ییٚلہِ نبی صلی اللہ علیہ وسلم گَرَس اَندَر ژایہِ، تَتہِ آسہٕ کینٛہہ بٔچی گٮ۪وان، ووٚنُن کیٛاہ اَتھ گَرَس اَندَر چھا مزامیٖر و شیاطیٖن، شیطان ہٕنٛز آواز چَلان. عمر ابن الخطاب رضی اللہ عنہ اوس خلیٖف، ییٚلہِ ٲخری وقتَس اَندَر اوس تِہُنٛد یعنی گُزَرنُک وقت اوس، ییٚمہِ ساتَن تِمَن حملہٕ آو کَرنہٕ، تمہِ پَتَن چھُ تٔمِس خبرٕ یِوان نَفر اَکھ، تٔمِس نَفرَس چھُ آسان بۄن گۄڈو بۄن یِزار، ییٚلہِ عمر ابن الخطابَس نظر پٮ۪وان چھِ تٔمِس رٔزِتھ، بَنان چھُ یہِ کھال سا ہیوٚر یِزار، اِزار کھال ہیوٚر. گوٚو بُرٲیی وٕچھُن أمِس لۄکٕٹۍ سے، مگر ووٚننَس. گوٚو اِسلٲمی سماج تہِ بَنیومُت اگر آسہِ، توتہِ چھِ اَتھ اَندَر امر بالمعروف نہی عن المنکر کَرُن، اور اَمیُک درجہِ چھُ وسیع، اَمیُک مفہوٗم چھُ وسیع. کانٛہہ شخص آو، أمۍ پٔر نٮ۪ماز، ییٚلہِ أمۍ نٮ۪ماز پٔر، أمۍ پٔر نٮ۪ماز غلط، ییٚلہِ یہِ نٮ۪ماز غلط اوس پَران، أتی آو اَکھ شخص، یِتھ کٔنۍ نبی سٕنٛدِس زمانَس اَندَر آو نفر اَکھ، آو صحیح بُخاریَس اَندَر، سُہ آو مسجِد اَندَر، پَرن زٕ رَقٲژ نٮ۪ماز، زٕ رَقات مۄکلایَن پٔرِتھ، آو پیغمبر صٲبَس نِش، سلام کٔرٕن، نبی صٲب کوٚر سلامہِ جواب واپَس، اَمہِ پَتَن ووٚنہَس سل یعنی اِرجع فصلی فإنک لم تصلی، اے شخصا واپَس گژھ پنٛنہِ جایہِ، نٮ۪ماز پَر، ژےٚ پٔرتھٕے نہٕ نٮ۪ماز، یہِ گوٚو بیٚیہِ واپَس. أمۍ ووٚن نہٕ ہے مےٚ کیٛازِ پٔر نہٕ، أمِس باسیٛا غلطی چھِ کُنہِ جایہِ روٗزمٕژ، گوٚو بیٚیہِ واپَس. نَتہٕ اوس اِسلٲمی سماج بَنیومُت، یِم ٲسۍ صحابہ، اور گوٚو واپَس. دوٚیمہِ لَٹٮ۪ن آو، بیٚیہِ کٔرٕن سلام، بیٚیہِ فرموس پیغمبر صٲب، فرموس اِرجع فصلی فإنک لم تصلی، بیٚیہِ گژھ واپَس، ژےٚ پٔرتھٕے نہٕ نٮ۪ماز، نہ صحیح نٮ۪ماز پٔرتھ نہٕ کِہیٖنۍ. ترٛیٚیِمہِ لَٹہِ تہِ فرموس یی، گژھ واپَس، نٮ۪ماز پَر. گوٚو یُس یہِ تٔمِس فرموو نبی صلی اللہ علیہ وسلمو، گژھ واپَس، نٮ۪ماز پَر، یہِ کیٛاہ ٲس اَصٕل، یہِ ٲس اِصلاح. یِہوٚے ٲسۍ صحابہ کِرام اَکھ أکِس سۭتۍ کَران، یہِ تِم صحابہ یِمو صحابو کانٛہہ وُچھ، یہِ چھُ سون عبدالعمر رضی اللہ عنہ، یِمو وُچھ یہِ ہَسا چھُ بَچَن خواتیٖنَن رُکناوان مسجِد نِشَن، دوٚپُن بہٕ کَرٕ نہٕ أمِس سۭتۍ کَلامٕے، ییٚلہِ یہِ دَپان چھِ خواتیٖن مٔیِن مسجِدَن اَندَر، یہِ کِتھ کٔنۍ ہیٚکہِ تِمَن رُکنٲیِتھ مسجِد نِشَن، یِمَن اِجازت دیُت رسول اللہ صلی اللہ علیہ وسلم.
گوٚو یِتھَے کٔنۍ چھِ بے شُمار تِم واقعات یَتھ أسۍ وٕچھان چھِ. سماج چھِ اِسلٲمی مگر تمہِ باوجوٗد تہِ چھِ دیٖنی ضروٗرت اَکھ کہِ اَمر بالمعروٗف نہی عَنِل مُنکَر یہِ کَرنہٕ. اور سٔتِم چیٖز کیٛازِ چھِ أمِس ضوٚرَتھ، سُہ گوٚو لبیعت مُؤثرہ، یعنی البیعت مُؤثرہ ہٮ۪کو أسۍ ؤنِتھ. یُس ماحول چھُنہ آسان أنٛدۍ أنٛدۍ یہِ چھِ آسان اَثر انداز. نبی صلی اللہ علیہ وسلم فرمو یُتھُے بَچہِ زٮ۪وان چھِ کیٛاہ زٮ۪وان؟ کٲفِر کِنہٕ مُسلمان؟ کُلُ مولوٗد یوٗلد علی فطرہ، ہر اکھ بَچہِ چھُ زٮ۪وان کَتھ پٮ۪ٹھ؟ علی الفطرہ، فطرَس پٮ۪ٹھ، اِسلامَس پٮ۪ٹھ. ییٚلہِ یہِ اِسلامَس پٮ۪ٹھ زاو، وۄنۍ کُس چھُ أمِس ڈالان؟ أمِس کُس چھُ یِوان ڈالنہِ؟ پَتہٕ کوٚر بیان نبی صلی اللہ علیہ وسلم فرموُکھ، پَتہٕ چھُ أمۍ سُنٛد گۄڈنیُک ماحول کُس چھُ أمِس آسان؟ گۄڈٕ کٔمِس سۭتۍ چھِ یعنی وۄتھان بیٚہوان یہِ بَچہِ؟ ماجہِ سۭتۍ، مٲلِس سۭتۍ. تَوَے کوٚرُکھ گۄڈنیُک چیٖز بیان. بیان کوٚرُکھ فَبا واہوٗ، پَتہٕ چھُ أمۍ سٕنٛدۍ مول موج آسان یُہوِدانی، یا بَناونَس یہوٗدۍ، نَتہٕ بَناونَس نَصرٲنۍ، نَتہٕ بَناونَس مجوٗسۍ. گوٚو اَمیُک مطلب کیٛاہ گوٚو؟ یُس تہِ یہِ شخص چھُنہ، اگر یہِ خبر کوٗتاہ صاف تہِ آسہِ اورٕ زامُت، یہِ گژھِ اَثر انداز. ماحول چھُ أکِس اِنسانَس اَثر انداز گژھان. وۄنۍ چھُنہٕ مٲلِس ماجہِ ہُنٛدُے یوت ماحول کیٚنٛہہ، بٔلکہِ سماجُک تہِ. مِثال، بَچہِ سٲنِس گَرَس منٛز چھِ سٲلِم سُے نوٗن کھٮ۪وان یہِ سٲنۍ پرٛٲنۍ ٲسۍ کھٮ۪وان، کیٛازِ تِمو یہِ کھٮ۪وان ٲسۍ تی چھِ کھٮ۪وان أسۍ تہِ. یِتھ کٔنۍ تِم ٲسۍ مَژرانٛگُن کھٮ۪وان، تِتھَے کٔنۍ چھِ کھٮ۪وان أسۍ تہِ. یِتھ ییٚمہِ ساتہٕ تِم ٲسۍ کھٮ۪وان تَمے ساتہٕ چھِ أسۍ کھٮ۪وان. گوٚو کھٮ۪ن چٮ۪نَس منٛز چھِ أسۍ تِہُنٛد عادت رَٹان، برابر چھِ أسۍ دیٖنَس منٛز تہِ تِہُنٛد عادت رَٹان. یۄس تِمَن دیٖندٲری ٲس، زَڈ والٕنۍ نِمازِ نَکھٕ، تی چھِ أسۍ تہِ والان. یۄس تِمَن مٮ۪نٹیلٹی ٲس ٹُوٲڈٕز دیٖن، سۄے چھِ اَسہِ تہِ وٕنکٮ۪ن. ییٚتہِ تہِ سَمجھان ٲسۍ کہِ اَسہِ چھُنہٕ ذِمہٕ دٲری کٕہٕنۍ دیٖنٕچ، تی چھِ أسۍ تہِ سَمجھان وٕنکٮ۪ن. گوٚو برابر چھِ أسۍ دیٖنَس اَندَر تہِ تِہٕنٛدۍ اَثر انداز. پیغمبر صلی اللہ علیہ وسلمو دِژ اَسہِ صحیح بہتریٖن مِثال صحیح بُخاری اَندَر. فرموُکھ، اَکھ قوم یِم یِم بُرٲیی نِش رُکناوَن وٲلۍ چھِ، بیٚیہِ یِم نہٕ رُکاوان چھِ، یِمَن رُکناونہٕ یِوان چھِ. یِہٕنٛز مِثال چھِ نایہِ ہِنٛدۍ پٲٹھۍ. اَکھ ناو چھُ، اَتھ نایہِ چھِ زٕ پۄہَر، اَکھ پۄہَر چھُ ہیٚرِم. یُتھُے یِم ہیٚرِم وٲلۍ چھِ، یِمَن چھِ آب، مطلب مِثال ہیٚرمہِ والٮ۪ن چھِ آب، یِمَن چھِ آب، مگر یِم زَن بۄنِم چھِ، بۄنمِس یَتھ لیرَس اَندَر، تِمَن چھُنہٕ آب. بۄنمٮ۪ن چھِ آب ضوٚرَتھ، یِم کیٛاہ کَرَن؟ یِم بۄنِم چھِ یِوان یِمَن ہیٚرمہِ نِش، دَپان چھِکھ اَسہِ چھِ آب ضوٚرَتھ، تُہۍ دِتو اَسہِ آب. یِم یِم ہیٚرِم چھِ، اگر یِمو یِمَن آب دِن، ٹھیٖک چھُ. یِم بۄنِم چھِ یِمَن وَنان، دَپان چھِکھ اگر نہٕ تُہۍ دِیِو اَسہِ آب کِہیٖنۍ، أسۍ کَرو اَتھ نایہِ بۄنۍ کِنۍ گوٚد اَکھ، أسۍ کَڑو پَنُن آب اَپٲری. بیان کوٚر نبی صلی اللہ علیہ وسلم، اگر نہٕ ہیٚرِم لوٗکھ یِمَن رُکناوَن، تھپھ کَرنَکھ، رُکناونَکھ، بۄنِم رَٹَن نہٕ آب، تِم تہِ ڈُبَن، ہیٚرِم تہِ ڈُبَن. یِہوٚے چھِ سماجَس اَندَر چھِ اِصلٲحی ضوٚرَتھ آسان. یہِ ماحول چھُ زَبردَست اَثر انداز آسان. پَتہٕ یُس زَن وٕنکٮ۪نُک ماحول چھُنہ، وٕنکٮ۪نُک ماحول چھُنہٕ صرف گامَس تانۍ کیٚنٛہہ، بٔلکہِ أسۍ چھِ گلوبلی وٕنکٮ۪ن کۄنٮ۪کٹ. وٕنکٮ۪ن چھِ ماحول آسان کٲنٛسہِ، مِثال اَکھ جوان چھُ اَسہِ، ییٚلہِ أسۍ وٕچھو أمِس کۭژاہ برٛاوزِنٛگ چھِ وٕنکٮ۪ن موبایلَس. أمۍ چَلومُت دۄہَس 5 گَنٹَن موبایل. 4 گَنٹَن یۄس یہِ یوٗٹیوٗبَس پٮ۪ٹھ اوس یا یی وٕچھان اوس، سُہ آسہِ کُنہِ ساتہٕ وٮ۪سٹٲرٕن کَلچَرُک، یا آسہِ ہِندوٗ کَلچَرُک، یا آسہِ پٲکِستانی کَلچَرُک، یا آسہِ بَدَل کٲنٛسہِ کٲشرٮ۪ن ہُنٛد فضوٗل کَلچَرُک کانٛہہ، یا آسہِ تَتھ سۭتۍ. اگر یہِ تَتھ سۭتۍ کۄنٮ۪کٹ چھُنہ، أمِس چھِ برابر گژھان برٛین واش، اَکھ اَصٕل انداز گژھان. تَوَے چھُ ضوٚرَتھ اَکھ اِنسان کَرِ اِصلاح. یِم ٲسۍ 7 چیٖز یِمو سۭتۍ أسۍ اِصلاح کَرِ. وۄنۍ کٕم وسیٖلہٕ چھِ؟ گۄڈنیُک وسیٖلہٕ یُس زَن چھُنہ اَسہِ، یعنی أسۍ وٕچھو تِم سٹینڈاڈٕس اِصلاح کَرنٕکۍ، گۄڈنیُک چیٖز چھُ اَمہِ برونٛہہ اَسہِ یاد تھاوُن، سُہ گوٚو کہِ اِصلاح چھُ یِوان کَرنہٕ صلاح المجتمع یبدأ بصلاح الفرد والأسرة. سماجٕچ اِصلاح کَر گژھِ؟ أسۍ چھِ نَفر 50، ہر اَکہِ گَرٕ منٛز درٛاو نَفر اَکھ اَکھ. یُس یہِ گَرٕ منٛز نَفر درٛاو، اَکھ اَکھ نَفر، یہِ چھُ مٲنۍتو اَکھ عِمارت اَکھ، اَکھ اَکھ سیٖر اَکھ، اَکھ اَکھ سیٖر چھِ أسۍ اَمہِ سَماجٕچ. گوٚو اَمِچ شروٗعات چھِ گژھان پانہٕ، گۄڈٕ کَرٕنۍ اِصلاح پانَس، اور دوٚیِم کَرٕنۍ اِصلاح پنٛنٮ۪ن گَرِکٮ۪ن، پنٛنٮ۪ن گَرِکٮ۪ن اَمہِ برونٛہہ گۄڈٕ پانَس. یِہوٚے چھُ اللہ تعالیٰ کَران قُرآنِ کریٖمَس اَندَر بیان اَسہِ، اِنَّ اللہ لا یُغَیِّرُ مَا بِقَوْمٍ حَتَّى یُغَیِّرُ مَا بِأَنفُسِهِم. اللہ تعالیٰ چھُنہٕ توٚتام کُنہِ قومَس ڈالان یوٚتام تِم پَنُن پان ڈالان، توٚتام شیران، تِمَن تبدیٖل کَران یوٚتام پَنُن پان تبدیٖل کَران. بہٕ چھُس دَپان، ہے أسۍ کَرو ہُہ، أسۍ کَرو یہِ، أسۍ کَرو یہِ. تَوَے چھُ تُہۍ دُنیاہَس منٛز یِم زَن پیغمبرو وغٲر چھِنہ اِصلاح کَرَن وٲلۍ وۄتھان، تِم کیٛازِ چھِ ناکام گژھان؟ تِم چھِ پَنٕنۍ زِندگی کَران أتھۍ منٛز صرف، تِم کیٛازِ چھِ ناکام گژھان؟ کیٛازِکہِ تِمَن چھی نہٕ پانَس اَندَر آسان اِصلاح. یہِ چھُ گۄڈنیُک چیٖز تِمَن، تِم چھِنہٕ پانہٕ آسان دُرُستہٕ کِہیٖنۍ. یۄس تہِ کَتھ رسول اللہ صلی اللہ علیہ وسلم سماجَس ؤنۍ نہ، زانٛہہ آیا یہِ شکایت یا چھا یہِ شکایت، پانہٕ کوٚر نہٕ تِمو سُہ؟ گوٚو تَوَے چھُ گۄڈنیُک چیٖز اِصلاح کَتھ چھِ کَرٕنۍ پانہٕ. اگر ہر أکِس بَچَس چھُ مول آسان رول ماڈَل، ہر أکِس بَچَس چھُ پَنُن مول کیٛاہ آسان؟ رول ماڈَل. کیٛاہ أسۍ چھا وٕنکٮ۪ن یِتھۍ أسۍ وَنو کہِ میون رول ماڈَل چھُ میون مول،
یا کانٛہہ مول چھا وٕنکٮ۪ن یُس دَپہِ فخر سان ہے بہٕ چھُس پنٛنِس بَچَس نموٗن برونٛہہ کَنہِ رول ماڈَل؟ چھی نہٕ أسۍ. گوٚو گۄڈنیُک چیٖز چھُ گَرِ پٮ۪ٹھ پنٛنہِ نہ پان پٮ۪ٹھ بیٚیہِ گَرِ پٮ۪ٹھ تی چھُ رۄب کَران بَنہِ یا أیوٗہ اللہ زیٖن آمنوٗ کوٗ اَنفُسَکُم ایمان والیو پَنُن پان بَچٲیِو ٹھیٖک وَ اَہلی کُم بیٚیہِ پَنٕنۍ گَرٕ وٲلۍ نارٕ نِشَن. گوٚو اللہ تعالیٰ چھِ کَران بیان پَنُن پان تہٕ گَرِکۍ یہِ چھَکھ ذِمہٕ دٲری اَکھ پَننُے یوت پان نہٕ کِہیٖنۍ. گوٚو اَتہِ پٮ۪ٹھ چھِ گژھان اِصلاح سِٹاٹ. اَتھ چھُنہٕ یِتھ کٔنۍ بعض لُکھ چھِنا وَنان تِم کیٛاہ چھِ کَران, تِم چھِ دَپان أسۍ بَناوو کانٛہہ پُلِٹِکَل پارٹی گۄڈٕ پَتہٕ کَرو باقٕے چیٖز پَتہٕ بَناوو موٗمٮ۪نٛٹ کانٛہہ پَتہٕ کَرو, تِمو چیٖزو سۭتۍ چھِنہٕ حٲصِل گژھان کِہیٖنۍ. پیغمبرَن ہٕنٛز تعلیٖمات چھَنہٕ یہِ کیٚنٛہہ. وۄنۍ کٕم قواعد چھِ یِمَن قواعدَن ہِنٛدِس بُنیادَس پٮ۪ٹھ اَسہِ اِصلاح کَرُن چھُ. نمبر اَکھ, یِم پنٛداہ وَنو أسۍ مۄختصر وار جلدی جلدی. رسوٗخ الایمان فی قلوب الافراد المجتمع, گۄڈنیُک دِلَن منٛز چھُ پۄختہٕ کَرُن لوٗکَن ہٕنٛدٮ۪ن ایمان. اگر لوٗکَن ہٕنٛدٮ۪ن دِلَن منٛز پۄختہٕ گوٚو ایمان, یہِ قرآنہِ کریٖمَن کوٚر, یہِ صحابہ کِرامَن مکی زِندگی اَندَر آیہِ نہٕ سمٲجی مسایِل بیان کَرنہٕ, تَتہِ کیٛاہ بیان کَرنہٕ؟ ایمانیات, ٲخرَس پٮ۪ٹھ ایمان, تقدیٖرَس پٮ۪ٹھ ایمان, رسوٗلَن پٮ۪ٹھ ایمان, اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان. گوٚو یہِ ایمان, اَتھ منٛز چھُ یِوان اِطاعت, اَتھ منٛز چھُ یعنی اللہ تعالیٰ سٕنٛز یعنی توحیٖد, شِرکہٕ نِش رُکاوَٹ. أمِچ سِمپٕل مِثال, رسول اللہ صلی اللہ علیہ وسلم سوٗز معاذ ابن جبل یمن, سۄ ٲس اَکھ یہوٗدیَن ہٕنٛز سوسایٹی اَکھ, تَتہِ ٲس تٔمِس اِصلاح کَرٕنۍ. تٔمِس فرمو نبی صلی اللہ علیہ وسلم فرموس, یا معاذ, ژٕ چھُ گژھن وول اہلِ کِتابَن نِش, ییٚلہِ ژٕ گژھکھ ژٕ کیٛاہ کَرکھ گۄڈٕ؟ ژےٚ چھی ژورَن چیٖزَن ہُنٛد خیال تھاوُن. نمبر اَکھ فرموس, فل یکُن اول ما تدعوهم الیہ شہادۃ ان لا الہ الا اللہ, گۄڈنِچ کَتھ کٔرۍزِ تَتہِ لا الہ الا اللہ توحیٖدٕچ, ایمانٕچ. شِرک گژھِ نہٕ روزُن اَتہِ. اگر یہِ مون ہے تیٚلہِ نٮ۪ماز, اگر یہِ مون ہے تَمہِ پَتہٕ زکات, اگر یہِ اَمہِ پَتہٕ پَتہٕ کٔرۍ زَن ظُلم تَمہِ منٛز کٲنٛسہِ سۭتۍ. گوٚو یِم ظُلم کٔرۍ زَن کِہیٖنۍ, اَمہِ برونٛہہ زکات دیٖزِ, تَمہِ برونٛہہ نٮ۪ماز, تَمہِ برونٛہہ توحیٖد. توحیٖد گژھِ آسُن راسِک, یہِ چھِ گۄڈنِچ ذِمہٕ دٲری یَتھ سماجَس اَندَر آسہِ, یہِ چھُ گۄڈنِچ بُنیاد. یہِ کوٚر رسول اللہ صلی اللہ علیہ وسلم اوس, ییٚلہِ تِم مکَس اَندَر آیہِ نہ, تِمو کٔرۍ سٲلِم لوٗکھ جمع. اَمہِ پَتہٕ ووٚن نبی صلی اللہ علیہ وسلم, بہٕ اگر وَنو تۄہہِ عذاب یِیو تۄہہِ, ییٚمہِ ساتہٕ تَتھ جایہِ مُخالفت کٔر کینٛژھو لوٗکو, مگر نبی صلی اللہ علیہ وسلم ٲسۍ بازارو مٔنٛزۍ پَکان, یِتھ کٔنۍ اَسہِ یِوان چھِ مُسنَد احمدَس اَندَر, تِم ٲسۍ وَنان یا أیوٗہ الناس, اے تمام لوٗکو, قولوا لا الہ الا اللہ, أنِو ایمان لا الہ الا اللہ پٮ۪ٹھ, پٔرِو اِختیار, تُفلِحوٗ, تُہۍ گٔژھِو کامیاب. تِم ٲسۍ دَپان کہِ أسۍ ترٛاووا پَنٕنۍ معبوٗد لِشاعِرٍ مجنوٗن, ییٚمِس مجنوٗن دیوان سٕنٛدِس وَننَس پٮ۪ٹھ. وۄنۍ گۄڈنیُک چیٖز چھُ, اگر سماجَس اَندَر شِرک چھُ, کُفُر چھُ, یہِ چھُ کَرُن ختم. ایتھیٖزم چھُ, یہِ چھُ کَرُن ختم. یا تہِ کانٛہہ تہِ اِلحادٕچ فِکِر, یہِ چھُ کَرٕنۍ ختم. نِفاق اعتِقادی, یہِ چھُ کَرُن ختم. یہِ چھُ گۄڈنِچ دعوت. اگر اَمہِ برونٛہہ بَدَل کانٛہہ کٲم کٔر, بَدَل کانٛہہ کٲم اَمہِ برونٛہہ کٔر, سَمجھُن گژھِ سورُے چھِ عمارتٕے خراب, یہِ سٲرٕے عمارت چھِ بُرباد اگر بَدَل کانٛہہ کٲم کٔر, کیٛازِ پیغمبر ہٕنٛز بُنیٲدی دعوت چھِ یِہوٚے. دوٚیِم, اَتھ سماجَس اَندَر اِصلاح کِتھ کٔنۍ گژھِ؟ سُہ گوٚو طاعت الرسول مطلقن, رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اطاعت گژھِ گژھٕنۍ اَنکَنڈِشنَل اطاعت تمام شعوٗن, تمام معاملاتَن اَندَر. یعنی کانٛہہ اِنسان أمِس دَپو عقیٖدٕ چھُ اللہ تعالیٰ ہَس مُتعلِق, اللہ تعالیٰ ہَس مُتعلِق چھُ یہِ عقیٖد تھاوُن, یہِ دَپہِ بہٕ کیٛازِ مانہٕ, دوٚپُس فرمو رسول اللہ صلی اللہ علیہ وسلم. گوٚو مون أمۍ حٲکِم پَنُن یعنی محمد رسول اللہ صلی اللہ علیہ وسلم. أمِس وَنو عبادت چھِ یِتھ کٔنۍ کَرٕنۍ, نٮ۪ماز چھِ یِتھ کٔنۍ پَرٕنۍ, زکات چھِ یِتھ کٔنۍ دِنۍ, روزٕ چھِ یِتھ کٔنۍ تھاونہِ, حج چھُ یِتھ کٔنۍ کَرُن, دَپہِ بہٕ کیٛازِ مانہٕ حج یِتھ کٔنۍ؟ أمِس وَنو کیٛازِکہِ یِتھ کٔنۍ چھُ فرمود رسول اللہ صلی اللہ علیہ وسلم. گوٚو أمِس چھُ مانُن حجَس اَندَر, زکات اَندَر, نِماز اَندَر, روزَن اَندَر, تہارَس اَندَر, تَمام عبادت کٮ۪ن بابَس اَندَر تہِ کُس چھُ أمِس مانُن پَنُن رول ماڈَل؟ تِہٕنٛز اِطاعت کَرٕنۍ رسول اللہ صلی اللہ علیہ وسلم. اور ترٛیٚیِم چیٖز, أمِس چھِ اِطاعت کَرٕنۍ رسولَس منٛز اَنکَنڈِشنَل, یعنی اَتھ چھُنہٕ کانٛہہ شرط تھاوُن. سُہ گوٚو پنٛنٮ۪ن معاملاتَن اَندَر تہِ, تِجارت کِتھ کٔنۍ پَزِ کَرٕنۍ, کۄس چھِ جٲیِز, کۄس چھِنہٕ جٲیِز, کیٛاہ چھُ حلال, کیٛاہ چھُ حرام, یہِ سورُے کَرِ تَے رسول اللہ صلی اللہ علیہ وسلم. یہِ گژھِ تیٚلہِ گژھِ اِصلاح اگر اَتھ سماجَس اَندَر یِتھۍ لوٗکھ بَنَن, یہِ مِزاج بَنہِ اور یہِ اِصلاح یہِ کٲم یی کَرنہٕ. اور یِتھَے کٔنۍ اخلاقیاتَن اَندَر کَتھ یی وَننہٕ رُت اخلاق, کَتھ یی وَننہٕ بُرٕ اخلاق, اَمیُک نموٗن تہِ چھُ رسول اللہ صلی اللہ علیہ وسلم. چاہے عقیٖدَن اَندَر, چاہے عباداتَن اَندَر, چاہے معاملاتَن اَندَر, چاہے اخلاقیاتَن اَندَر, چاہے سیاستَس اَندَر, چاہے جِہادَس اَندَر, تَمام معاملاتَن اَندَر گژھِ یہِ مانُن رسول اللہ صلی اللہ علیہ وسلم اطاعت اَنکَنڈِشنَل. یعنی اگر یہِ دَپہِ کٲنٛسہِ ہٕنٛز اطاعت, مٲلِس ماجہِ ہِنٛز اطاعت چھِ, اَتھ چھِ أمِس وٕچھُن خبر اَتھ منٛز ما چھِ نافرمٲنی کٲنٛسہِ ہِنٛز گژھان, رسول سٕنٛز نافر, أمِس چھُ وٕچھُن اَتھ جایہِ. مگر نبی صلی اللہ علیہ وسلم سٕنٛز اطاعتَس اَندَر چھُنہٕ أمِس کٲنٛسہِ ہُنٛد وٕچھُن, أمِس ووت حدیٖث, أمِس چھُ رَٹُن, یہِ گٔے اِصلاح. تیٚلے چھُ یِمَن
یِمَن لوٗکَن ہُنٛد دِل مٔژرِتھ اگر یِمَن یِژھ یعنی تربیت آسہِ. اور ترٛیٚیِم چیٖز سُہ گوٚو اِتِباع سبیٖل اہل الحق. اَسہِ چھِ اہلِ حقَن ہٕنٛز وَتہِ کَرٕنۍ پیروی. یہِ چھِ أسۍ آسان رب العالمیٖنَس منٛگان بار بار قُرآنِ کریٖمَس اَندَر اِہدِنَ صِراط المستقیٖم صِراط الذیٖنَ أنعمتَ عَلَیْہِم. اے رب اَسہِ کَر صِراط مستقیٖمٕچ ہِدایت. پَتہٕ چھُس وَنان پانَے تِم کٕم چھِ سُہ وَتھ کٕم چھِ یعنی یِمَن ژےٚ اِنعام کوٚرُتھ. رۄب چھُ کَران پانَے بیان تِم کٕم چھِ اَنبیٖن وَصدیٖقیٖن وَشُہدا وَصالحیٖن. گوٚو اَسہِ گژھن آسٕنۍ رول ماڈَل گٔے پیغمبر ٲسۍتھٕے. دوٚیِم گٔے اَسہِ گژھن رول ماڈَل آسٕنۍ صحابَے کِرام. صحابَے کِرام کیٛاہ ٲسۍ کَران, تِم کِتھ کٔنۍ ٲسۍ زِندگی بَسَر کَران, یہِ گژھو أسۍ آسٕنۍ پنٛنِس سماجَس اَندَر پھٔہلاوان. تیٚلے چھِ اِصلاح سٲنِس سماجَس, نَتہٕ چھُنہٕ کٕہٕنۍ تہِ اَتھ اَندَر اِصلاح. یِہوے چھُ اَتھ اَندَر اَسہِ بوٚڑ چیٖز. اور ژوٗرِم التعاون فی الخیر یعنی کُن متعاونن بالخیر. سُہ آسا بَنان اَکھ أکِس, ژوٗرِم چیٖز سُہ بَنان اَکھ أکِس مَدَدگار خٲر کِس کامٮ۪ن اَندَر. کیٛازِ یِہوے آو تہِ اَسہِ وَننہٕ قُرآنِ کریٖمَن کوٚر وَتعاوَنوا عَلَى الْبِرِّ. سٲلِم مِلِتھ کٔرِو اَکھ أکِس نیکٮ۪ن ہِنٛزَن کامٮ۪ن اَندَر مَدَتھ. وَتعاوَنوا عَلَى الْبِرِّ وَالتَّقْوَى, تَقوا چھِنہٕ کامٮ۪ن اَندَر. وَلَا تَعَاوَنوا عَلَى الْإِثْمِ وَالْعُدْوَانِ. اگر چٲنِس گامَس اَندَر کانٛہہ درسگاہ چَلاوان چھِ, کانٛہہ اِجتِما کَران چھِ, کانٛہہ نیکی ہٕنٛز کٲم کَران چھِ, یا کانٛہہ بَچَن پَرناوان چھِ, یہِ کٲم یُس زَن چھُ یِمَن بَن مَدَدگار. اگر نہٕ بَنیٛاو کِہیٖنۍ, ژٕ چھُکھ سماج لوٗران, ژٕ چھُکھ اِسلٲمی سماجَس زَخ واتناوان, ژٕ چھُکھ برابر تٔمِس کیٚمہِ سٕنٛدِ پٲٹھۍ یُس کُنہِ یعنی فصلَس لَگان چھُ اَتھ چھُ وارٕ وارٕ یہِ پھٔہلاوان. ژٕ چھُکھ سُے اَکھ کھۄڈٕ کیوٚم اَکھ, سُے گَنٛدٕ کیوٚم اَکھ اگر نہٕ ژٕ سماجَس اَندَر نیکو کارَن مَدَد اگر بَنیٛاکھ. نیکو کار چھُ کانٛہہ تہِ آسان, کانٛہہ شخص چھُ تِجارت کَران نیکو کٲری اَندَر, أمِس دِ یِہوٚے مَشوَر, کَر ژےٚ چھُ ٹھیٖک یہِ, مہٕ دِس بُرٲیی ہِنٛدۍ مَشوَر کِہیٖنۍ ہر اَکہِ اعتبار. کیٛازِ رۄبَن کوٚر بیان تَعاوَنوا عَلَى الْبِرِّ وَالتَّقْوَى وَلَا تَعَاوَنوا عَلَى الْإِثْمِ وَالْعُدْوَانِ. یِتھَے کٔنۍ کوٚر رۄب العالمیٖن بیان وَلَا تُفْسِدُوا فِي الْأَرْضِ بَعْدَ إِصْلَاحِهَا. زٔمیٖنَس اَندَر رٕژَر أنِتھ اِصلاح کٔرِتھ ٲسۍزیو نہٕ زٔمیٖنَس اَندَر فساد پھٔہلاوان کِہیٖنۍ. گوٚو سَپوٹَر بَنُن اَکھ أکِس, یہِ چھُنہٕ مطلب کہِ کینٛژَن لوٗکَن کھوٚت کَلَس پٮ۪ٹھ, نہ, سَپوٹَر چھُ بَنُن. سَپوٹ چھُ یِوان کَرنہٕ پانہٕ یِمَن سۭتۍ وقت دیُن, پانہٕ یِمَن ٹایم دیُن, اور پانہٕ یِمَن مَشوَر دِنۍ, پانہٕ کُنہِ ساتہٕ مٲلی ضوٚرَتھ سُہ مٲلی معاونت یِمَن کَرٕنۍ, تَمہِ اعتبار کَرٕنۍ اَتھ اَندَر. اور اَتھ اَندَر چھُ یِوان تعاوُن ناس, لوٗکَن تعاوُن کَرُن یِم زَن حاجَس منٛز لوٗکھ آسَن. تَمہِ خٲطرٕ چھُ بٮ۪سٹ یُس پیغمبر سُمو کوٚر سٮ۪ٹ اَپ بیت المال. بیت المال کیٛازِ بَنوو نبی سُمو؟ اگر نہٕ تٕہٕنٛدِس گامَس اَندَر, تُہٕنٛدِ سوسایٹی اَندَر فَنٛگشنَل بیت المال اوس کِہیٖنۍ, فَنٛگشنَل بیت المال چھُ کِہیٖنۍ, سَمجھُن گژھِ تُہُنٛد سماج چھُ مۄکلیومُت, یہِ چھُ بُرباد گوٚمُت, یَتھ اَندَر چھُنہٕ کٕہٕنۍ تہِ خٲر وٕنہِ یُس زَن أسۍ ہٮ۪کو ؤنِتھ کہِ خٲر چھُ. یہِ خٲر چھُ وٕنہِ واریاہ کَمزور. تیٚلہِ گوٚو خٲر آسہِ کُنہِ تہِ, خٲر چھُ وٕنہِ تہِ سماج اَندَر موٗجوٗد, مگر اگر نہٕ بیت المال آسہِ کِہیٖنۍ, لوٗکَن ہٕنٛدٮ۪ن حاجاتَن ہُنٛد خیال آسہِ یِوان تھاونہٕ کِہیٖنۍ, سَمجھُن گژھِ کہِ أسۍ چھِ واریاہ کَمزور, تیٚلہِ چھِ اَسہِ ضوٚرَتھ اَمہِ چیٖزٕچ. یِتھَے کٔنۍ چھِ اَسہِ ژوٗرِ پٲنٛژِم چیٖز, سُہ گوٚو تَعسیٖسُ الْمَدارِسِ الْإِسْلَامِیَّة. اَسہِ چھُ دیٖنی مَدارِس, دیٖنی سکوٗل بَناوٕنۍ یِمَن اَندَر أسۍ دیٖنی تعلیٖماتہِ تھاوو سۭتۍ. دُنیٲیی سکوٗل چھِ اَسہِ مِثال, یِمَن سکوٗلَن اَندَر اَسہِ دُنیٲیی تعلیٖم چھِ یِوان دِنہٕ, سُہ چھِ اَسہِ کَرٕنۍ حٲصِل. تَتھ کیٛاہ مَسلہٕ چھُ اَسہِ؟ دُنیٲیی تعلیٖم ہیٚچھو أسۍ, تَتھ رُکنایہِ نہٕ اَسہِ کٕہٕنۍ, مگر سۭتۍ سۭتۍ گژھِ آسٕنۍ اَسہِ دیٖنی اِدارٕ اٮ۪سٹیبلِش, دیٖنی سکوٗل بَنٲومٕتۍ, یِمو سۭتۍ أسۍ اِصلاح ہٮ۪کو سماجَس اَندَر کٔرِتھ. کیٛازِ ییٚلہِ أمِس بَچَس صُبحس اِصلاح گژھِ اَتہِ, ییٚلہِ أمِس دَہَن ؤرۍیَن یَتھ سکوٗلَس منٛز پوٚر, یِمَن دَہَن ؤرۍیَن اوس أمِس اَکہِ بَجہِ پَرناوان ہٮ۪تھٕے نٮ۪ماز, یہِ پَرِ ہمیشہِ نٮ۪ماز. اگر نہٕ أمِس یہِ تصوُر آو دِنہٕ کِہیٖنۍ, یہِ کَرِ نہٕ کِہیٖنۍ. اگر أمِس اَتہِ آو پَردُک حِساب تھاونہٕ, یہِ کَرِ ہمیشہِ پَردٕ. اگر أمِس اَتہِ آیہِ تِم سِلیکٕس لاگناونہٕ, یہِ لاگہِ سِلیکسٕے پَتہٕ ہٮ۪تھ ہمیشہِ. گوٚو یہِ چھِ بیٛاکھ ذِمہٕ دٲری. یہِ چھِنہٕ صرف أسۍ دَپان مولوی صٲب نے تُہۍ ہیٚچھِو نہٕ اِصلاح کَرٲنی, ییٚتہِ چھِ اَسہِ بوٚڑ مَسلہٕ بَنیومُت, بوٚڑ مَسلہٕ چھُ اَسہِ بَنیومُت سوسایٹی اَندَر یہِ. اگر کُنہِ جایہِ کانٛہہ چیٖز گاو نہ, گۄڈنٮ۪تھ چھِ أسۍ کھَسان مولوی صٲبَن, ہے یِمَن چھِ, یِمو تُج گان, ہے یِمَن ییٚلہِ ترٛایہِ تیٚلہِ کَس یعنی تیٚلہِ کَس, ییٚلہِ یِمَن تہِ ترٛایہِ تیٚلہِ کَس رَٹہِ پَتہٕ. أسۍ چھِ گۄڈٕ سٮ۪ڈا یِمَن. یہِ چھِ ہر أکِس ذِمہٕ دٲری, یِم سکوٗل اٮ۪سٹیبلِش کَرٕنۍ یِم مولوی صٲبٕنۍ ذِمہٕ دٲری. یہِ چھُ عام اِنسان, کانٛہہ تہِ اِنسان ہیٚکہِ سِٹٮ۪پ تُلِتھ اور پَتہٕ سَپوٹ پانَس نِتھ. یِتھَے کٔنۍ تعلیٖم الاُسرہ والاولاد, پنٛنٮ۪ن گَرٕ والٮ۪ن تعلیٖم دِنۍ. اللہ تعالیٰ چھِ کَران بیان عیسیٰ علیہ السلام سُنٛد, وَکانَ یَعْمُرُ اَہلَہُ بِالصَّلاةِ وَالزَّکَاۃ. سُہ اوس عیسیٰ علیہ السلام پنٛنٮ۪ن گَرِکٮ۪ن دِوان حُکُم, نٮ۪ماز کٔرِو اَدا, گٔے نٮ۪ماز ہیٚچھناوٕنۍ, تٔمِچ تعلیٖم دِنۍ سورُے چیٖز. رسول اللہ صلی اللہ علیہ وسلمَس نِش اوس عمر بن سلمہ غالب رضی اللہ, لۄکُٹ صحابی اکھ, بَچہٕ اَکھ, یہِ آو اورٕ جلدی جلدی, ووٚتھ یہِ ترٛامہِ منٛز یعنی کھیٚنہِ بانَس منٛز. أمِس کوٚر نبی سُمو اَتھَس تھپھ, فرموس اے بَچہِ, پیارٕ سان ووٚنہَس, فرموس کُل بی یمیٖنٕکۍ, نمبر اَکھ, دٔچھنہِ اَتھٕ سۭتۍ کھےٚ. دوٚیِم کوٚرہَس بیان وَسَمِ اللہ, بیٚیہِ کَر بِسمہِ اللہ, بِسمہِ اللہ پَرسا, ٹھیٖک چھُ, بیٚیہِ پَرسا بِسمہِ اللہ. گوٚو گۄڈنٮ۪تھ بِسمہِ اللہ تہِ پَرَکھ ژٕ, اور یہِ کٔمۍ ہیٚچھنو؟ نبی صلی اللہ علیہ وسلم. اگر اَسہِ آسہِ بَچہِ, أسۍ چھِنہٕ تٔمِس گَرِ یہِ وَنان کِہیٖنۍ تہِ نہٕ. یہِ چھُ بیٛاکھ مَسلہٕ اَسہِ. اور أتھۍ اَندَر چھُ بیٛاکھ حِفظُ الفرج, بیٚیہِ اَمیُک اَسباب.
یعنی برائی یم زن انسان نظرن ہن رب العالمین کور قرآن کریم اندر بیان ایمان والن مسلم سوسائٹی اندر سو تو نورس اندر ایمان والو پنہ چشمہ بچو تھی پن شرم گاس کرو رچ ام پتہ خواتین تہ بیان کرنے پتہ تمہن پردہ حکم کرنے اتھے کن عدم اشاعت الفواحش برائی چھ پھیلاؤن سماج اندر چاہے میڈیا کے ذریعے یا بدل کن کے ذریعے اتھ کن اس آز پاٹ بنان رب کران ان الذین یحبون ان تشیع الفاحشۃ فی الذین آمنوا بے شک یم زن یسان مسلمان درمیان برائی پھیلاؤن تمہن ہند خطر آئے دگ تلو عذاب یہ آز میڈیا یا باقی چیزوں سے پھیلا گو ات امک سپورٹ چھ بن کہین بیش اہل خیرن سد روزن ہمیش بیش معاخات کرن یعنی اک انسان دبی ببن نیکو کار تمش نیکو کارن سد وتھن بہن دوستی تھاون نیکو کارن سد بر لوکن سد چھ تمس بہن تمن شن ثنن یہ اس کران صحابہ کرام اگر نہ یہ کر کہین تیل گیس نہ سماج اصلاح کہین اوور آل وقت چھ کہین ایسی ایم اس بریا نقطہ ات اندر اس عموماً یہ واز پران طبقہ تمہن باسان مولوی صاحب بروہ کن جاہل امس پتہ یہ اخ طبقہ اس دم طبقہ تمو تھوڑا سا زیادہ پہنس پورمت تم دانا بہ ہس ام اصل سٹیپ ون رت ویلکم اگر کم خود رت سٹیپ ہن سوسائٹی ہند اصلاح خطر سلم ایکسپٹ کرنے خطر تیار اور بیاکھ طبقہ سماج اندر اہس تم دان اکن بوز ٹھیک اس ٹھیک مگر آس کز ہے کر ہر اخ اگر اخ انسان پن ذمہ داری وال نکھ سماج اندر ہر اخ پن ذمہ داری والنا کیا رسول اللہ فرمو کل لکم راعین و کل لکم مسئول ان رعیت تہہ مزن ہر اخ رش در ہر اخ رش در ہر اکس کرو اللہ تعالیٰ سوال رش ہندس بارس اندر گئی سن اللہ تعالیٰ صبح سوال کر یت بستی اندر یت گرس اندر یت سماج اندر برائی کیاز تہ کورن کم اس گو تم سن ہن اللہ تعالیٰ جواب دے گو صرف چھ اس پن یعنی میٹیریلسٹک سوچ تاون پنس پانس تان تاون کہین دین بلکہ اس سیت پانس سیت لوکن تہ اصلاح کرنچ کوشش کریں کیاز یل مے کر کنس اصلاح تیلے چھس بہ تہ بروہ کن کھڑا یل بہ کر کنس اصلاح تیلے کر مے صبح سے اصلاح اگر نہ اس اخ اکس اصلاح کرو کہین تیلے بنوئی نہ اس آئین کیاز مسلمان چھ مسلمان سن شیش آئین اگر امس کہ غلطی آسس یہ امس ہاوان اور ستر سان پرد سان امس ہاوان اصلاح کران رب کرن اس سارن اصلاح اللہ تعالیٰ کرو دعا اللہ تعالیٰ کرن اس سارن اصلاح اللہ تعالیٰ دین اس ہمت اصلاح کرنک اللہ تعالیٰ دین اس ہمت اصلاح کرنک اے اللہ اس خیر بوزان سد اختیار کر توفیق اے اللہ اس شر سانین زندگی اندر تم شر نشن دے بچن توفیق اے اللہ سن گناہ کر معاف اے اللہ سن خطا کر معاف اے اللہ سن خطا کر معاف اے اللہ یہ اس خیر بوزی اے اللہ تم خیر کی بدولت کر جنت نصیب اے اللہ اس کر جنت نصیب اے اللہ اس بچا جہنم کے عذاب نشن اے اللہ منگان شمیت بستی اندر بیمار تمہن دے شفا اے اللہ تمہن سارن دے شفا اے اللہ یہ اس گرن اندر بیمار تمہن سارن شفا